دیسی ایتی یوسن چھنا آسان دیسی مطلب گوٚو کٲشِر یا اِنڈیاہَس منٛز وۄتھان یا کَتہِ پٲکِستانَس منٛز وۄتھان یا کُنہِ جایہِ وۄتھان یِم حظ سَب کاڈِنیٹِک دیسی تِم چھِ وَنان ہے أسۍ چھِ ایتھی أسۍ چھِنہٕ مانان رۄب نَسا چھُنہٕ اِلہ نَسا چھُنہٕ تِمَن وَنان دیتھی دیسی ایتھیٖسٹٕس یِم ہُم چھِنہ اَصلی ایتھیٖسٹٕس تِم تہِ چھِنہٕ بہرا یہِ وَننَس تِم چھِ وَنان وَنان چھِ نہ نہ یعنی یہِ نَسا ہٮ۪کو نہٕ أسۍ ؤنِتھ أسۍ کَتہِ ہٮ۪کو پوٗرٕ أسۍ ہٮ۪کو نہٕ تیوٗتاہ علمٕے چھُنہٕ اَسہِ کہِ أسۍ کَرو پوٗرٕ اِنکارٕے گوٚو یِم آزٕ بٔڑۍ بٔڑۍ بَبہٕ چھِنہ کَمِکۍ اِلحادٕکۍ تِم تہِ کیٛاہ چھِ تِم تہِ چھِنہٕ اَمہِ سۭتۍ معروٗف کینٛہہ کہِ تِمو کیٛاہ ووٚن یعنی تِمو کوٚر اِنکار کٔمِس یعنی مُتلَقن کیٛاہ ووٚن تِمو کہِ رۄب نَسا چھُنہٕ کِہیٖنۍ چھا ٹھیٖک مَسلہٕ یہِ چھُنہ سُہ رویش کُمار زٲنِو نا تُہۍ ہہ این ڈی ٹی وی یَس یُس چَلاوان اوس یعنی این ڈی ٹی وی یَس منٛز یُس سُہ ایڈِٹَر اوس سُہ اوس وَنان وَنان اوس کہِ سُہ اوس اَکہِ ساتہٕ یوٗ ایس ایس منٛز أکِس لایبرٔری منٛز یہِ بُک شاپَس منٛز تٔمۍ وٕچھ سُہ اوس پَتہٕ وَنان ہِٹلَرَس پٮ۪ٹھ چھَکھ 200 کِتاب آسہٕ وٕچھ تٔمۍ لگ بگ آسہٕ مےٚ باسے 200 کھۄتہٕ زیادٕ آسہِ تۄہہِ کٔمِس پٮ۪ٹھ سُہ اوس وَنان اگر تُہۍ ہِٹلَرَس مُتعلِق لٔگِو پَرُن پوٗرٕ وٲنٛس گژھیو تۄہہِ کَتھ مُتعلِق ہِٹلَر سٕے مُتعلِق پَران تۄہہِ سَمجھ یِوان گوٚو تَوَے چھِ آز چھُ کیٛاہ یعنی گۄڈٕ گٔے بُنیٲدی بُنیٲدی چیٖز گژھن أکِس اِنسانَس ہر علمَس منٛز پَتہ آسٕنۍ پَتہٕ رَٹہِ یہِ کانٛہہ یوکُن أمِس پَتہٕ زیادٕ پَہَم باسہِ پوٚتُس مےٚ چھُ مایلان پَنُن ہا بہٕ چھُس زیادٕ مایِل اوکُن پَتہٕ رَٹہِ یہِ سُے ییٚمہِ سۭتۍ پوٚتُس پَرزٕناونہٕ یی ٹھیٖک چھا لیکِن اگر وَنان چھُ بہٕ گوٚژھُس نہٕ پَرزٕناونہٕ یُن کُنے چیٖزَس ذٔریعہٕ بہٕ تھاوٕ ہر کُنہِ مُتعلِق تھوڑا تھوڑا پَتہ سُہ گوٚو الگ مَسلہٕ لیکِن آز چھِ آسان سُپیشلایزیشَن ضروٗرت چھےٚ نہ کیٛاہ ضوٚرَتھ سُپیشلایزیشَن بٔلکہِ کیٛاہ سُپَر سُپَر سُپیشلایزیشَن یعنی سُپَر سُپیشلایزیشَن کَتھ چھِ وَنان أمِس چھِ آسان گُتٕج پَتہ لیکِن یَتھ بوتلہِ ہِنٛدِس ٹھنٛڈسٕے یوت مُتعلِق یہِ چھِ وَنان کہِ بہٕ ہٮ۪کہٕ نہٕ یَتھ بوتلہِ مُتعلِق کِہیٖنۍ ؤنِتھ بہٕ کیٛاہ بہٕ کَتھ مُتعلِق چھُس سُپیشلِسٹ ٹھنٛڈسٕے یوت أمِس چھُنہٕ تۄہہِ سَمجھ یِوان گوٚو أمِس چھِ آسان گُتٕج پَتہ لیکِن واریاہ کَمَس مُتعلِق لیکِن واریاہ چھِ آسان اُستاد یُس آسان چھُنہ اُستاد یُس شاگِرد چھُنہ آسان سُہ چھُ أمِس وٕچھان أکِس ہیٚرِ لیولہِ پٮ۪ٹھ تھاوان چھُنہ یہِ چھُ آسان اَمیُک أمۍ سُنٛد علمُک دَباو یہِ کیٛازِ کَران أمِس پٮ۪ٹھ أمِس چھِ آسان علمُک دَباو چھُ آسان بیٚیہِ أمِس پٔرسٕنیلٹی آسان یا باقٕے ہن اگر پٮ۪ٹھ قٲبِل آسہِ یہِ چھُ طالبہِ علم چھُ سَمجھٲنی أمِس پَنٕنہِ کھۄتہٕ کیٛاہ یہِ آسہِ میٛانہِ کھۄتہٕ زیادٕ زانَن وول یہِ وَنہِ نَہنٛگ تہٕ مَنٛگَے وۄنۍ غرض چھُ اَپٲرۍ تہِ چھُ أمِس تعلیٖمہِ ہِنٛدۍ رنٛگہٕ تہِ چھُ أمِس گژھان یہِ مِثال کے طور پر اگر بہٕ پَرناو نہ زَن تھیوری آف ایولیوٗشَن تھیوری آف ایولیوٗشَن أسۍ کیٛاہ پَرناوو أسۍ پَرناوو تَمے اعتبار تھیوری آف ایولیوٗشَن چھُ تہِ مانان کِنہٕ کِہیٖنۍ چھُنہٕ مانان ایولیوٗشَن چھُ تُہۍ مانان کِنہٕ کِہیٖنۍ کیٛازِ یعنی أسۍ ہٮ۪کو نہٕ اَتھ منٛز ؤنِتھ کہِ مایکرو ایولیوٗشَن ہَسا ہیٚکہِ گٔژھِتھ یعنی میوٗٹیشَنٕز یا باقٕے باقٕے اٮ۪ڈیپٹیشَن یا باقٕے تِم ہٮ۪کَن گٔژھِتھ لیکِن میکرو ایولیوٗشَن چھِنہٕ أسۍ مانان سپیٖشیشَن یعنی سپیٖشیٖز گژھن پوٚتُس اَکھ أکِس منٛز چینٛج یا باقٕے اور أسۍ چھِنہٕ ہٮ۪نٛگتہٕ منٛگان یہِ کیٚنٛہہ یہِ اَتھ چھَنہٕ دَلایل تہِ کیٚنٛہہ ییٚلہِ أسۍ ایولیوٗشَن کَرو الگ پٲٹھۍ سٹَڈی سُہ چھُ ہَوہَس منٛز تَتھ منٛز چھِ تِم تِم ایزَمشَنٕز تِمو تھٲیمٕتۍ یعنی سُہ زورَے صحیح ثٲبِت کَرنہٕ خٲطرٕ چھا ٹھیٖک مَسلہٕ گوٚو غرض چھُ اگر وۄنۍ یہِ وَنہِ أمِس ہے حالانٛکہِ وٕچھِو تُہۍ یِم چھِنہ تھیٖس اَکھ کانسیپٹ دیُتمُت تَتھ چھِ وَنان تھیٖسٹِک ایولیوٗشَن تِم چھِ وَنان أسۍ چھِنہٕ تِتہِ مانان تِم چھِ وَنان چھِ ایولیوٗشَن ہَسا گوٚو لیکِن اَتھ چھُ گاڈٕے کَران ڈرٛایِو یعنی اللہ تعالیٰ چھُ اَتھ ڈرٛایِو کَران لیکِن یعنی ایولیوٗشَن چھُ گژھان اَمہِ سۭتۍ نَسا چھُنہٕ اللہ تعالیٰ نٮ۪بر نیران پِکچَر منٛزٕ کِہیٖنۍ تہِ گوٚو غرض چھُ لیکِن أسۍ چھِنہٕ سُہ مانان کیٛازِ دَلایل نہٕ ییٚلہِ نہٕ چھِ تۄہہِ سَمجھ یِوان گوٚو غرض چھُ وَننُک کہِ ٹیٖچَر یُس أمِس آسہِ لیکچَرَر یُس أمِس آسہِ پرٛوفیسَر یُس أمِس آسہِ سُہ تہِ کَرِ أمِس کُنہِ ساتہٕ کوکُن ایتھیٖزمَس کُن یا باقٕیَن فِکرَن کُن باقٕیَن اَفکارَن کُن وٕنکیٚس چھِ أسۍ کَران ایتھیٖزمٕچ کَتھ لیکِن باقٕے ہاں فیمِنِزم اور باقٕے باقٕے یِم اِزم چھِ لِبرَلِزم توکُن تہِ نِیَس پوٚتُس یا اِسلامَس نِش کَرِ اَسہِ مُتنفر السلام علیکُم ورحمتہ اللہ وبرکاتہ أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين الله تعالى حسكم تعريفات اس وحده لا شريك شو وربيسن درود السلام محمد رسول الله صلى الله عليه وسلم بتيم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بَنٲیِتھ سوزنہٕ آیہِ یُس أسۍ یَتھ اِدارَس پٮ۪ٹھ جمع چھِ وٕنکیٚس گٔمٕتۍ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن قبوٗل اور بیٚیہِ تھٲیِن اَسہِ اَتھ منٛز اِخلاص بیٚیہِ بَنٲیِن اَسہِ یہِ جنت الفردوسَس منٛز گژھنُک ذٔریعہٕ اور جہنم نِشہِ بَچنُک ذٔریعہٕ اور بیٚیہِ بَنٲیِن اَسہِ یہِ ایٖمانَس منٛز تقویتُک ذٔریعہٕ آمیٖن یا رب العالمیٖن یَتھ ٹاپِکَس مُتعلِق اَسہِ کَتھ کَرٕنۍ چھِ
تۄہہِ آسیو پَتہ شاید آسیو نہ نہ یعنی اَسہِ چھُ کَرُن اَصلی قید. اَتھ چھُ ناو اَتھ ٹاپِکَس ظٲہِرَۃ الالحاد، یعنی اَصلَس منٛز ایتھیٖزمَس مُتعلِق. کَتھ مُتعلِق؟ ایتھیٖزمَس مُتعلِق، الاسباب والآثار وکیفیت التعامل، یعنی اَمِکۍ اَسباب کیاہ چھِ، اَمِکۍ آثار کیاہ چھِ، اور بیٚیہِ کِتھ پٲٹھۍ کَرو أسۍ اَتھ سۭتۍ کیاہ تعامُل، یعنی أسۍ کیاہ کِتھ پٲٹھۍ کَرو اَتھ خٕلاف أسۍ ایٚکٹ، اَتھ سۭتۍ کیاہ معاملہٕ کَرو أسۍ. چھا ٹھیٖک؟ یِہوے چھُ سون ٹاپِک. کَتھ مُتعلِق؟ ایتھیٖزم. اَمہِ کِس کَتھ مُتعلِق؟ اَسبابَن کیاہ وَنان انگریٖز پٲٹھۍ، اَمِکۍ کازٕز کیاہ چھِ، ہاں، اور آثار کانسِکوینسٕز، ہاں، اور کیفیت تعامُل، یعنی ڈیٖل کِتھ پٲٹھۍ کَرو اَتھ سۭتۍ، میتھڈالجی کیاہ گژھِ آسٕنۍ أسۍ اَتھ سۭتۍ ڈیٖل کَرنٕچ. چھا ٹھیٖک؟ گوٚو یِہوے چھُ اَسہِ. اگرچہِ مےٚ نوٹٕس بَنٲومٕتۍ چھِ اور بہٕ ہٮ۪کو تۄہہِ پی ڈی ایف تہِ دِتھ، لیکِن دِمو نہٕ بہٕ تۄہہِ کِہینۍ تہِ. ٹھیٖک؟ یعنی یِم نوٹٕس چھِنا بَنٲومٕتۍ، تھوڑا بہت بَنٲے مےٚ پانہٕ تہِ اور کیٚنٛہہ چھِ کِتابَن ہُنٛد سکین، سُہ تہِ تھوٚو مےٚ أتھۍ منٛز، بہٕ دِمو پوٚتُس تۄہہِ یہِ لاسٹَس. اگر بہٕ تۄہہِ وٕنکیٚس نِمو تُہۍ لٲگِو تُہۍ وٕنی پَرُن، ہا، اور بیٚیہِ وَنو بہٕ تۄہہِ پَتہٕ ریفرَنس تہِ لاسٹَس کِتابَن. چھا ٹھیٖک مَسلہٕ؟ فِلحال تھاوو أسۍ دیان، اگر کٲنٛسہِ کاپی واپی آسہِ کِتھ کٔنۍ چھِو بیٖٹھمٕتۍ کاپی روٚستُے، ہاں، یہِ چھُنا لیکھِتھ تھاوُن تھوڑا بہت، یِتھ پٲٹھۍ چھُ یاد روزان اِنسانَس. اِنشاء اللہ تعالیٰ یُس أسۍ کَرو نا اَتھ ٹاپِکَس مُتعلِق کَتھ، سُہ کَرو أسۍ شٮ۪ن مبحثن پٮ۪ٹھ، یعنی شےٚ سیٚکشَنٕز چھِ اَتھ. کٔژ شےٚ؟ گۄڈنیُک چھُ اَسہِ یعنی سُہ گوٚو العقیٖدتُ، عِلمُ العقیٖدتِ و اہمیتُ، عِلمِ عقیٖدہ اور بیٚیہِ کیٛاہ اَمِچ اہمیت. چھا ٹھیٖک؟ گۄڈنیُک چھُ اَسہِ یِہوے پَرُن، یہِ آسیو تۄہہِ واریاہ لَٹہِ بوٗزمُت. اور دوٚیِم چھُ اَسہِ پوٚتُس دوٚیِم اَتھ منٛز دوٚیِم فصل، سُہ گوٚو عِلمُ الملل و النحل، عِلمُ الملل و النحل، یہِ چھُ اَسہِ پَرُن دوٚیِم. اور ترٛیِم چھُ اَسہِ وٕچھُن الالحاد، کَتھ مُتعلِق؟ الالحاد و ایتھیٖزم. ٹھیٖک چھا؟ الالحاد و ایتھیٖزم، التعریف و التفریق، یعنی یِمن کیاہ ڈیفنِشن چھِ اور یِمن کیاہ پَنٕنۍ فرق، یہِ چھا الالحاد گوٚو ایتھیٖزم کِنہٕ. چھا ٹھیٖک؟ یہِ چھُ اَسہِ وٕچھُن ترٛیِم، سَمجھے یِوان؟ پَتہٕ تَتھ منٛز وٕچھو أسۍ ایتھیٖزم کیاہ گوٚو، تھیٖزم کیاہ گوٚو، ہاں، باقٕے یِم اَتھ سۭتۍ یِوان چھا تِم چیٖز. اور ژوٗرِم وٕچھو أسۍ اسباب الالحاد، الحادٕکۍ اسباب کیاہ چھِ. اور پوٗنٛژِم وٕچھو أسۍ آثار الالحاد، الحادٕکۍ آثار. اور شیٚیِم گوٚو پوٚتُس کیفیت تعام. ٹھیٖک چھا؟ الحادس سۭتۍ کِتھ پٲٹھۍ کَرو پوٚتُس معاملہٕ. چھا ٹھیٖک مَسلہٕ؟ گوٚو یِمے شےٚ چھِ اَسہِ پَرٕنۍ، شےٚ چیٖز شٮ۪ن یِمن فصلن تحت. گوٚو گۄڈنیُک کیاہ اوس؟ عقیٖدہ، عِلمُ العقیٖدہ، یا عقیٖدہ کَتھ وَنو أسۍ اور اَمِچ اہمیت کیاہ چھِ، یہِ چھُ گۄڈنیُک اَسہِ. یِتھ پٲٹھۍ تۄہہِ پَتہ آسیو، یعنی أسۍ گژھو سیٚودُے، أسۍ گژھو نہٕ لُغتن کیٚنٛہہ، لُغتن چھِ اَسہِ پَتہ یہِ چھُ عقدہ منٛز درٛامُت، چھُنا؟ عقدہ گوٚو کُنہِ چیٖزَس گنٛڈ ترٛاوُن، چھُنا؟ اس لیے یُس یہِ عقیٖدہ چھُنا، عقیٖدہ لفظ، یہِ چھُ فعیٖلہ کِس وَزنَس پٮ۪ٹھ کَتھ، فعیٖلہ، اور اَتھ چھُ مانا بے مانا مفعوٗلہ، بے مانا کیاہ مفعوٗلہ، یعنی عقیٖدہ مطلب کیاہ گوٚو معقوٗدہ، یعنی یَتھ گنٛڈ آسہِ آمُت کیاہ ترٛاوُن. ٹھیٖک چھا؟ اور گنٛڈ چھِ آسان دۄن قٕسمَن ہِنٛدۍ، حِصی تہٕ بیٚیہِ کیاہ مانوی. اور یُس یہِ عقیٖدُک گنٛڈ چھُ، یہِ کیاہ چھُ؟ مانوی. تُہۍ کَتٮ۪ن چھُو یہِ گنٛڈ ترٲوِتھ؟ یہِ چھُنا مانوی گنٛڈ، گوٚو یہِ چھُ مانوی، یہِ چھُنہٕ حِصی، یہِ چھُنہٕ ظٲہری. پٮ۪ٹھ ہُم چھِنا کَران، ہیٚنٛدۍ چھِ کَران نِکاح، تِم چھِ کَران کیٛاہ گنٛڈ، سُہ چھُ آسان حِصی گنٛڈ، ہاں، عقد. مُسلمان چھِ کَران عقدِ نِکاح، سُہ چھُنہٕ حِصی آسان کیٚنٛہہ اگر نہٕ ہُہ ڈاکمٮ۪نٹیشَن تَتھ گژھِ، اَوا سَمجھ، نَتہٕ چھُ ایٖجاب قبوٗل. گوٚو بہرحال عقیٖدہ چھُ، یہِ چھُ معقوٗدہ، ہاں، یہِ چھُ آمُت فعیٖلہ منٛز. اور اِصطلاحَن کَتھ چھِ أسۍ وَنان عقیٖدہ، اِصطلاحَن یُس أسۍ یاد تھاوو، عقیٖدہ ییٚتٮ۪ن چھُ مُراد کُس، ییٚتٮ۪ن چھُ مُراد عقیٖدہ اِسلامیہ، یعنی اِسلٲمی عقیٖدٕ کَتھ وَنو أسۍ، أسۍ وَنو کہِ ما یشُدُّ الانسان قلبه علیہ. ٹھیٖک چھا؟ یَتھ پٮ۪ٹھ ہسا اکھ اِنسان پَنُن دِل گنٛڈان چھُ، من اصوٗل الایمان وما یلحق بها، کَمو أنٛدرٕ؟ ایٖمان کیو اصوٗلو منٛز اور یِم اَتھ سۭتۍ پَتہٕ باقٕے چیٖز تعلُق تھاوان چھِ، ایٖمانٕکۍ اصوٗل اور یِم اَتھ سۭتۍ باقٕے چیٖز تعلُق تھاوان چھِ، تِمن سۭتۍ یُس یِمن چیٖزن، یعنی تِمو منٛز یِمن چیٖزن سۭتۍ اکھ اِنسان پَنُن دِل گنٛڈ کران چھُ، دِل بنٛد تھاوان چھُ، ہاں، تَتھ کیاہ وَنو أسۍ، تِمن چیٖزن کیاہ وَنو أسۍ؟ عقیٖدہ، العقیٖدہ. چھا ٹھیٖک؟ چوٗنٛکہِ أسۍ چھِ کران اِسلٲمی عقیٖدس مُتعلِق، صحیح عقیٖدس مُتعلِق کَتھ، گوٚو یہِ چھُ سُے مُراد. چھا ٹھیٖک مَسلہٕ؟ کیاہ وَنو أسۍ؟ یعنی ما یشُدُّ الانسانُ قلبَهُ علیہِ، یَتھ پٮ۪ٹھ اکھ اِنسان شَدَّ یشُدُّ کیاہ ژورٕ سان گنٛڈُن، پَنُن دِل یَتھ پٮ۪ٹھ گنٛڈِ کَمو منٛز، مِن اصوٗل الایمان وما یلحق بها، ایٖمانٕکۍ اصوٗل اور یِم اَتھ سۭتۍ باقٕے مُلحقات چھِ، یِم ایٖمان کٮ۪ن اصوٗلن سۭتۍ باقٕے چیٖز جُڑِتھ چھِ، یِمو منٛز یِمن چیٖزن سۭتۍ اکھ اِنسان پَنُن دِل جوڑِ، تٔتھۍ چھِ أسۍ کیاہ دَپان؟ عقیٖدہ. کیاہ چھِ وَنان؟
کی ہنا فرچ منا یہ کتے انو تو عقیدہ لا فرچ نا ال کنا اعتراض حالانکہ اچن پروائے استلاحات لا مشاحه في الاستلاح اگر اس استلاح بناو تا چن کا پروائے تا گش بنیاد گشتا سن قران است سنت است نا چن استلاح بناو نس پروائے کی ہنج لیکن اگر کہ ونی ات مدرک شو اخ حدیث حدیث شو امام دارمی انا پنس مسند اس مز زہت پانس تر نمبر حدیث اور اس صحیح روایت فرمایا رسول اللہ صلی اللہ علیہ وسلم فرمو زید بن ثابت کنا روایت رسول اللہ صلی اللہ علیہ وسلم فرمو لا يعتقد قلب مسلم على ثلاث خصال الا دخل الجنه ادن کیا لفظ لا يعتقد قلب ادن يعتقد والواسع وقال كان وين يكايت انو گو اچ يوت لفظ شو استعمال ان اخ يعني يعتقد يعتقد يتدرا مت اتو شو بنياد عقده اور عقيده هستگه شو بنياد عقده و روت ورد شو استعمال گومت حدیث اسما شاید ایک مسئلہ گوشتی کرو شو اتم شو عام مت یوسف سر ترن خاصلتن پر پن دل یمس مسلمان سند بند روزی سو گس داخل گت مز جنت اسمز ختمز گس گت جنت اسمز تاس مز شو اخ گوڈنت اخلاص العمل امس گس عمل مز کیا سن لاس اور بی ون نصیحت لولات الامر اور یم اسلامی حکمران اسن تمن کیا کرن خرخہی ولزوم الجماعه بيك مسلمان هز جماعات لازم قرأت شو يا أبي حديث ميك شو أشي توبيك توبيك شو أشي اسمه لفظ لا يعتقد أتنا لفظ ي يعتقد يعتقد وقرأت شو أقرأ كان اعتراض كار أمي اعتبار اسمه نوتمس شو لكن أشون ضرورة تويتي هز استلاحات بنا نسمع شو أشي تو تماس لغسان سوى يس استلاح قرآن وسنة تسخلاف كذي وہ اس کیا بنیتن تن تعریف ڈیفینیشن کیا ونس عقید اس ون یت پٹ اخ انسان پنن دل کیا گنڈان چھو ایمان کے اصول و مز ام کے ملحقات مز ایمان سے باقی چیز جڑان چھ کٹھی یس ایتن ون نائس گڈن ما یشد الانسان قلبه یہ کہتے ہیں انس یون اس عقید چھ لغوی تعریف مز عقیدہ کم مز ون اس درانا عقدہ مز گنا گنڈن وہ یہ صرف انہیں کہ اس پہ یس پہ انسان پن دل گنڈے یہ انہیں امہ کے لغوی معنی مز اس لنگوسٹیکل میننگ سے تمہیں مز ان اس یہ کٹ تھا سمجھ مسل یہ چھا ام پتہ کیا ہوں اس من اصول الایمان کت پہ گنڈی ایمان کے اصول مز تم کم چھ کس ایمان کس اصول چھ ایمان اس شر الایمان باللہ الایمان بملائکته الایمان بکتبه الإيمان برسله الإيمان باليوم الآخر الإيمان بالقدر خيره وشره شنو ما إيمانك أصول قد كان هناك وما يلحق بها وريس بي إيمانك أصولا سيد جدت شباقي مثال كي طور پر أتمنى شخص إيمان مصادر التلقي مصادر التلقي مطلب إس كتن أنو أكيد أخذ كرت إيجو أكيد أخذ و أكيد أسمنى شخص يتباران كي أكيدك مصادر كاش كهنا فرماو إنما وش خواب تو يوهي سبنيو أكيد نا اس گیس اسن کیا مصادر التلقی تے ٹھیک مسئلہ ایشو ملحقات و مس یہ تے پر شتور قول استدلال عقیدہ اس مت کس پر کرو استدلال ٹھیک صحابہ نا صحابہ من مسئلہ یہ تے پر امامہ امامہ مطلب یعنی خلافہ یا امامہ الکبرى یہ تے پر کرامات الاولیاء الولا والبراء ٹھیک شا الرد على المخالفين متوتوت کو الرد على المخالفين مخالفين ان كتبت شو رد كارونا يعني مش اكيد اسم مخالف اصلا اوا سمج وغرض شو يتبت يصحي اكيد شو شو كنت كان شو كيا متميز فاسد اكيد نيش اما مز كيا فان من فرق شي هادي مثلا ويم تشات مز يوان ملحقات هادي مثلا كيا سمج تم چیز يوان پڑا انسان دل پن گاند اگے تات مز ایمانک اصول تم گشیا بیم تمک ملحقات چھو اکید ماش ایمانک شی اصول بی تمک باقی تو اگر اکید چھ کتاب تو لی مثال العقیدۃ الواسطیہ تات کیش سنی کی ولا سنی کی توحید الربوبیہ الوهیہ اسماء و صفات تات سی تاس تمام تعلق پتہ اس ایمان بالقدر پتہ اس ایمان بالیوم الاخر چھ شا ایم تے اصول ملائکہ اور باقی پتہ اس صحابہ کرامات الاولیاء چھ ایک علماء ہر متعلق سمجھ شی وان گویم سری چیز اخلاق ہر متعلق شاسن پتہ کیسے اخلاق ہن سورست کیش عقیدہ ہے نا وہ غرض شو پچ چیز منا عقیدہ آوا سمجھ کیا ونے اس یت پر اخ انسان پنن دل گنڈے ایمان کے اصول و منز اور بے یمت من سید ملحقات یمت من سید باقی چیز جڑان کیا ٹھیک مسئلہ وہ یوس اسی عقیدہ چا ٹھیک وچھو کیا مسئلہ شیدن یم یم چھنا یم علم کلام سید متاثر چھنا گمت
تمشي كران بدل اخ تقسيم يعني تمشي كران علم الاشفن ولا علم العقيده اسمه كم كم شيء فلان تريس عقيده تريس فكري عقيده تريس فكري وش ده يمشي سبحان الله بتقول علم العقيده ما كشو ودنا ونس عقيده ما كشو علم علم العقيده كا جو انت سبحان الله يعني يس يات مز اس يمشي تمن چیزن هند علم حاصل كارو يمن بيد اخ انسان پن دل گندان چو ایمان کے اصولوں مز اور بیم تفصیل باقی چیز جڑت اصل وہ چیز اس علم اس تعلق تھوان چھ تچ چھ کدا پن علم العقیدہ تچ چھ سنا علم العقیدہ چھ ٹھیک مسئلہ اور مشو اس کیا اہمیت علم العقیدہ کیا شو شنائت مز اس کیا گڈنک فصل کیا اوسس علم العقیدہ کیا گو اور بھی امیج اہمیت کیا فی الحال تو اس فکر عقیدہ وہ چھ علم العقیدہ وہ چھ میں کیا وہ چھ سمجھ وہ چھ وشن کیا اہمیت چھ ٹھیک مسئلہ وہ تو امیج اہمیت کیا چھ يعني ايش كاز كرو عقيدك علم حاصل قلنا شيء اهميه شيء بانس نش كرو اس جهاله دور يعني كاز اگر كان اكيد نش اسنا اغنورنت اكيد نش اس جاهل شو انت هي زاد جاهل تم شو جاهل شنو بي اس ايش كاز امي اهميه كاش ايش كرو يسار خود بد بار جهاله بانس نش كا شو قلنا شيء اهميه ٹھیک شا رفع الجهل عن انفسنا دائم دائم كاش امي اهميه سو يا سا شو كا اهم علوم الدين على الاطلاق واشرف العلوم يشكى ديني علوم زاري خد اهم علم اور بيشي زاري خد شرف العلم كاز اتمسك يعني علم العقيده هي بنيان كاش قرجنا ربا سيد التعلق واش ايمان بالله سيد التعلق ربا باقي يقول يشاري خد شرف العلم فاتيك مسلم يقول موس ديم قد نقول رفع الجهل ديم كي هنا شو اهم اور شرف العلم شو علم العقيده كاز عندك تعلق شو قدنا تاسيسي طور بركم سيد ربا سيد ذات فاتيك مسلم تريم العقيدة هي الأساس التي تبنى عليه أعمال الإنسان. عقيدة إيش هو بنياد؟ يتبت إنسان سندن كه. يعني هو أساس يتبت إنسان سندن أعمال هذا بنياد. أگر إنسان عقيدة وصل شيخ كين أمسن أعمال شاء قبول. سندن أعمال إنسان أمسن أعمال بناء الله تعالى وربنا كارت. أمسن مثال شيء تبت يتبت كان سك يتبت بن مكان بناوان. أم كورن إنجينير سويت مشفر كين أم بنو نرم نمل زمین اس پر بنو ام مکان یہ کوت واسی یہ تا یت پوہر زیادہ کل تو دقت مز بس اوا سمج ام شو بیو کو شنو گو گر شو یعنی یہ سو اساس یت پر تمام باقی عبادتن ہز بنیاد پتس آسان چھ سوری ما اہمیت کیا چھ ال اس کے کرو عقیدک علم حاصل اور ہچو تو ہچنا ہو کیزی کیزی ال اقتداء بالرسل اسما چھ پیغمبرن ہز اقتداء کران کیزی تمو کیا کر گڈنت تمو ہچنا گڈ عقید تی معظم جبل سوز رسول اللہ صلی اللہ علیہ وسلم یمن کیا فرموس فليكن اول ما تدعوهم اليه ان يوحدوا الله شافي قلنا تدعو دعوه رب سنجز كتكون توحيد اسو سمجي ما مسل ورسول الله صلى الله عليه وسلم تيل دعوه كرشلو دمو كون قولوا لا اله الا الله وغرض شكي الى اقيدك علم حاصل قران شي اقيدك علم هشنا مان شي اصلا شي اقتداء كان رسول الله صلى الله عليه وسلم اور پنچم سو التصفيه من الكفر والشرك والبدع اقيدك علم حاصل کرو اس کرو پن پن صاف کمنش شرك نش كفر نش اور بدعه نش ها كايزي كيف يتقي من لا يدري ما يتقي سكت كم كاي تخوا حاصل يمست باي ايس خوسن كم نش باچن كم نش شان ٹھیک وسي اقيدك علم حاصل كارن ستي شي اس كم نش شرك كفر اور بدعه نش پن پا يعني صاف صاف كرا شيم العقيده الصحيحه تزيد الانسان خشيه لله ونن صحيح عقيد شو انسان اس بڑا ما رب سنجس كات مز خشيه تسمس شنو يدعي مس ربس متلك معرفة قيس ربس متلك زان قيس تودا كيا بدي مس ربس مس خشية إيش خشية شاسان علم اسبرت ما بدي شنا شاتيك مسألة قصدي خشية أول بيكا وبعدا عن المعاصي أول بيشي مس بدا ما قط مزيش قلنا هون إيش تودا كيا روزان كيا زي مس ربس معرفة يبان كي رب شو سميع رب شو بصير شنا رب شو عليم بذات الصدور يلي بس بيرت أمي تعصر رايتي مس كيا قيس مس قيس خشية الله تعالى سند خشية أول بيروزي معاصي ونش كيا اور ستم النجاة من فتن الشهوات ٹھیک بے بچی شہوات ہند فتن نش ات پج مس سے تعلق ہے نا نقصنی خواہشات شہوات کہ جلی مس طرف کی رب سن معرفت الی مس الی مس گس چا ٹھیک مسئلہ اوچم العقیدۃ الصحیحۃ حماية من الشبهات یہ شبہات ہم نشتے بچا اس صحیح پر اس عقید سمجھو یہ ایتھیزم اور باقی باقی ازم سٹریم کیا ہم شبہات ہم نش بچی لیکن عقید پر کیا ہے صحیح پر سمجھ مت او سمجھ اور نویم سو توحید صفوف المسلم مسلمان ہی صف گسن تلی جامع ال عقید ہے صحیح چا ٹھیک اگر اس عقید پر روزو پنسی پنسی پٹ سو گئی کیا تچ ونا کیا گوسین تو بول گئے اس ونا
شنو بدا رال ملي شنو كان مطلب كان مسافر جي بيچار اسان غريب اسان ايش نيران ٹھیلے ہیت امی چھ اسان کشور تہ پنجاب تہ تمام قسم چھ نا اسان سور تہ تمام چیز اسان دانی تہ اسان لگومت گو غرض چھ اکی درستی اگر اس جمع گژھنچ کوشش کرو تتھ اس نہ کان حیثیت تحسبهم جميعا وقلوبهم شتى ٹھیک مسئلہ گو غرض چھ یہ چھ اہمیت علم العقیدہ آوا سمجھ کیا اوس یہ اوس گوڈنک فصل گوڈنک حصہ گوڈنک سیکشن یعنی العقیدۃ علم العقیدہ و اہمیتہ عقیدک علم اور امیش کیا اہمیت تورنا فکر یہ ذہن وی کورنا اس پن ٹاپک شروع کورنا شروع گوڈنک سیکشن مکلو نا تو چھ سرسی کران آکار یعنی اگر بہ غلط کانہ چیز ون تھی کرو تک کی میں وہ وی کورنا اس ٹاپک شروع ون کی کورے گئی پر کدا ٹائم گو ونا 15 منٹ گئے نا ونا تو شروع مطلب اس ترا گھنٹ تک اسن تو وی وی کورنا اس وی ون نائس کی سمجھے ما مسئلہ وہ شو دیم چیز ما کیا اوس اس ها یعنی اس کیا اوس پر وچن میں نے شش سیکشن چ ہم تو کیا اس دیکھو پاتون میں مون ان پت علم الملل والنحل علم الملل والنحل ون تن پر ٹھیک شام وچو کیا مسئلہ شو علم الملل والنحل اس کیا گسو اور اسی مون پت وار وار چھ اس تخنی پکن یا اس پت لاسٹس مانن چھو بس وشو گڈ موضوعات علم العقیدہ علم العقیدہ اس مس کیا کیا چھ اس پر علم العقیدہ اس مس کیا کیا چھ اس پر چھ ٹھیک یہ ہے اس میں تو اودن تے ون ونا یم اہل کلام چھ نا اہل کلام فلسفرز نے کہن اس منو اشاعرہ یا باقی فلسفی سے متاثر آسان یم ها یعنی یم یعنی یم عقل ترجیح دیوان چھ کت پر نقل اس پر مختلف من اہل سنت والجماعت چھ تم ڈیفرنٹ اہل کلام تم چھ کنا عقیدس تمش ونا اكيد هسا شو ترن ابواب موضوعات العقيده يمشي تمشي ترن بابن مز تمشي تر حصه كرا قص ور مشو اشتي هند بعد شو اس اس كمان انش تمشي ونا غد هسا كو باب الالهيات تاغو الهيات ديم هسا كو نبوات اور تريم هسا كو سمعيات الهيات نبوات بك سمعيات تمشي ونا انش هسا شو الترتيب بس مز يمشي الگ الگ غد شو يعني تمشي ونا ونا انش مرسل يعني مرسل كو پیغمبر پیغمبر مان ہن سے تیلے یل گڈ مرسل آسان مانا اسے گڈ سے مانا گڈ چھ کس مانو اللہ تعالی و تیم چھ گڈ الہیات چھ تیم گڈ کران ڈسکس کیش کران ڈسکس الہیات تیم چھ وانا تات قدر الہ یعنی رب سنز معرفت کت پیڑ گئی سے عقل ذریعہ کت پیڑ عقلی قواعد و ذریعہ سمجھ ایما مسئلہ و تیم چھ وانا وانا چھ و تیم چھ عقل اتن وانا وانا چھ نہ سا گڈ چھ عقلی دلائل و ذریعہ اور باقی تو بنے مچ پن جے تم ذریعہ ہسا چھ گڈ کیا ایسی رب سنز زان حاصل و الہیات پتہ گو تمہ پت نبوات سمجھ یوان نبوات اس مس یوان پیغمبرن پٹھ ایمان کتابن پٹھ ایمان تہ ات مس یوان اختلاف کیہ چھ ات بناوا کیا الہیات سی سی تابع تھوان کمی ادوار تمہ یوان یتہ ہسا گسان چھ ثابت کم ذریعہ عقل ذریعہ اور تریم چھ پتہ سمعیات کیہ چھ سمعیات گو غیبیات بعض چھ تمہ ونا غیبیات تم گئی تم امور یم کیہ یعنی عقل چھ کیا عقل ہیکن تات متعلق جزم کرت نہ تم یعنی ممکن آسن اس پیٹ اور نہ کیا نہ اس بات اس پیٹ اور نہ نفی اس پیٹ تات مس چھ محتاج کمیک یعنی سم کینس اس وحی اور اس و تم چھ ولا تم چھ یہ تقسیم کران الہیات اور بھی کیا نبوات اور بھی کیا سمعیات الہیات اس اور نبوات اس مس تم کیا کران یعنی اس ون الہیات چھ تمنا اس گچ عقل ذریعہ خاص طور پر اس مس عقل ہن بڑ بار عمل دخل نبوات اس مس چھ تمن اختلاف کین شاد گزرما الہیات سیت کین شاد گزرما گسیت سمعیات سیت اور سمعیات گو یت مس نہ عقل ہیکن ان کس آسن سی پیٹ اور نہ آسن سی پیٹ جزم کرت اش تی ہز تقسیم اش کیا ولودن تان اش ون ات تقسیم اس نہ پروای لیکن اس پت تورن تورن ات مس مو کی کا کس چیز گس عقل سیت ثابت اور کتن چل شرعی نس تم سچ پت اس پرابلم گس تو اش اش یہ ہش ات پیٹ یہ تقسیم مانا اش تی کرو یہ تقسیم لیکن اش ونو کی پہن گس عقل اتھے بن پہن گس عقل سیتی ثابت اور ہگس نہ یہ ثابت کی تو سمجھ ما مسئلہ بوش دی ما تول نہ لیکن یعنی ایت پچھ گس انڈرسٹ بوش دی ما نہیں ایشو حرام کی تو سمجھ ما مسئلہ بوش وین یہ اس تہ تقسیم وچ اس بوش وین کی موضوعات علم العقیدہ علم العقیدہ ہس مس کیا کیا چھ اس پر امیک موضوعات کیا کیا چھ گڈ نہ کوئی شات مس اس پران المدخل الى علم العقیدہ المدخل مدخل کو انٹروڈکشن یعنی تو کبر گس وات مس کیا دخل ات مس ہم مقدمات یعنی ڈیفینیشنز اور اتمس کم کم کتاب آئی لکھن اہل سنت والجماعت کم گئی تہذ خصوصیت کیا چھ مسادر التلقی اس پر کتمس
مدخل. اگر تو گوگلس پر کردی سرچ دیگه المدخل الى علم العقیده تا تین رنز زور کتاب امین اوج سمجھی من گوش اخ موضوع قمی عقیدو هر کوئی ٹاپ قسم سمجھی من المدخل الى الفقه المدخل الى اصول الحديث شان ٹھیک تھے پر شو المدخل الى علم العقیده شو ورنی دیم موضوع شات مز الايمان کیا شو ایمان یعنی ایمان خو معنی کیا شو امی ارکان کیا شو ها اسلام ایمان احسان اس کیا فرق چھ ایمان خو بڑون ایمان خو کم گسن سمجھی من کم اس ونو مومن کم اس ونو فاسق کم اس ونو کافر ها یتزان چھ الاسماء والاحکام ها وغرض شو امسری سری چیز معین شخص جنت بشارت دین معین شخص نار حکم لگاون ات متعلق سری چیز چھ ختمز ات مز ال ایمان اس مز ایمان یہ دیم موضوع تریم چھ پتہ کہ ال ایمان باللہ الگ پتہ ال ایمان سوریم شو ال ایمان بالملائکه ونیتم شو ال ایمان بالکتب شیم شو ال ایمان بالرسل ستیم شو ال ایمان بالیوم الاخر اور اوتیم شو ال ایمان بالقدر چھٹیک شو اوتیم موضوع اور نیم شو ملحقات الاعتقاد یم شو دنتای ونیو کیا ونی ویس کرامات الاولیاء صحابه یستعن کاری تیم اسمو دلی کیا حکم شو چو اكيد حکم اصل امر بالمعروف نهی المنکر خلافت الولا والبراء جنن متعلق ایمان ها سمجھے ما مسئلہ جماعت لازم رٹن فرقن مزن تقسیم گسن کی ہنت اہل سنہ والجماعت اخلاق یہ سب تے منا اکید چن کتاب المنش لاسٹ اس لیکن کیا اخلاق تو جلو کانت تو جلو ابو عثمان الصابونی اس کتاب چنا تو می سدی اس کتاب اکید شتات مجھ پت لاسٹ اس تے کھا کیا اہل سنہ والجماعت اخلاق کی حرسان اکید چ کتاب العقیدۃ الواسطیہ تو لوتی تحت مجھ کی شریک لاسٹ اس پتہ دیکھت اخلاق کیا شو گوزا یعنی یہ چیز اکیر ہے شو تامیو امپیکٹ کس پر گوستور سن ان اخلاق پر سن اس بیہیویئر اس پر سچ سمجھ ما مسئلہ وہ یہ کہ موضوع شو نہیں سو کو ملحقات الاعتقاد اور دہم کو الفرق دہم کیا کو فرقن متعلق فرق کیا کو یعنی ان مسلمان نہیں مضبوط اس مختلف فرق درایا اشاعرہ یعنی خوارج اشاعرہ یعنی خوارج جہمیہ معتزلہ اشاعرہ ماتریدیہ چنا پتمنی مذہبی اعتبار جبریہ قدریہ مفوضہ چنا روافض پتی ہند باقی ہاں اقسام چنا ہم سری فرق متعلق افتراق اس متعلق کیا ہاں مدشو افتراق کتا اقسام چھ چھا ٹھیک مسئلہ کوئی ہم سری مرجعہ ما تریدیہ چنا ہم سری فرق چاہے پرانی فرق اشتن یا چاہے معاصر اشتن یمن متعلق وہی شو کچم دہم موضوع اور کہم شو الادیان ادیان کیا گئی پتوس باقی دین سمجھے من باقی دین الادیان اور بہم شو المذاہب المعاصرہ ازی کی معاصر مذاہب چھ بہت بہت مطلب زیونزم مثال کے طور پر سمجھے من فری میسنزم ٹھیک چھا یہ تھے پیٹی چھنا کرسچن مشنریز آسان تات متعلق یہ تھے پیٹی الغزو الفکری چھا ٹھیک التغریب تغریب وہ یعنی ویسٹرنیزیشن یا باقی یہ تھی سمجھے من مسئلہ وہ یہ چیز چھ وہ یہ بہ موضوعات کمی علم العقیدہ چھا ٹھیک یہ موضوعات علم العقیدہ ہے اتمز کو سوچ جیس اتمز وچ اس کہم دہم تے کہم کیا وچ اس اخو چھ الفرق اور دہم کیا وچ ال ادیان اچھا اس معنی علم الملل ون ايش معنی علم الملل ون نحل ملل یشنا ملل ملل چھ جمع ام واحد چھ ملہ ملت ايش واحد ملت اور نحل تے چھ جمع ام واحد چھ نحلہ ام واحد کیا چھ ملت کا چیز منا ایتن چھ ملت چھ مراد یعنی دین ادیان ونا ایسی یہود نصارا اور باقیم ادیان چھ تم نش مراد کیا چھ ملت یا ملل پتہ تم کو جمع کیا چھ ملل اور نحلا مطلب کیا گو کہ داوا کرن اختیار اسی ما اکثر استعمال کرنا کت قدر یعنی باطل طریقہ اس قدر وی نحلا شکر استعمال کت قدر یمی دین مز اسلام مز درای پت الگ الگ فرق وہ خود کیش ونا ملت کو جمع گو ملل اور نحلا ہو جمع کیا گو نحل تبا چھ ونا الملل والنحل الملل والنحل سمجھے من واگر اس کا ہمیں علم الملل والنحل کیا گو اس فنوس هو العلم بتاريخ نشوء المذاهب والديانات عبر القرون يا سگو سو علم يستعلق تمام چکا سید تاریخ اس ہسٹری سید کہ مذاہب اور ادیان کت پڑ گئی ڈیولپ ہے نا یہ کت کا وجود اس مز یعنی ہسٹری یعنی پاکنس دوران اوا سمجھ و مقارنتها مع بعض اور من اخر جسد کمپیریزن دار کو اس عقائد و شین کیا اور باقی اچ اس کا دبا علم الملل چھا ٹھیک مسئلہ چھا ٹھیک تو تے یاد وہ نہ اس کو اس کا پڑھ کر شروع اس ون کے عقیدہ کیا گو اور پتہ کیا ہونا اسے علم العقیدہ کیا گو اور پتہ کیا ہونا اسے اہمیت کیا ہے عقیدہ ہے علم العقیدہ ہے اہمیت
کیا چھ ونا سم پت گوس کیا اوس اوس گڈنک نوخت دیم ون اس پودس است یوس وچن علم الملل من نحل اس کت برکر شروع اس ون موضوعات علم العقیدہ اہل کلام شات تر قسم کرا اس ون کی بہ قسم کی موضوعات چ لگ بھگ ات مز یوان پرن اور تمن موضوعات ان مز چ ز سو گو کیا علم الملل ون تیاوی سمجھ علم الملل ملل ون اور ات مز شو علم الملل ون نحل یتون دان تورس فکری تورا فکری کی کج مش یوس کی کج فصلوس یوس دیم فصل بو دیم فصل استن ویت اس ویت کنا علم الملل ون چنا اكيد کو دا بور جو چنا بور اخ چی شخ واسٹ چیز ها اخ انسان اگر عقید یوت لایک پارون امس مقلین قیامت کی صبح استن تی یوس من اسو چنا سو رویش کومار زن ونا تی ها ان ڈی ٹی وی اس چلا ونا اس ان ڈی ٹی وی اس مز ایڈیٹر اس سوس ونا ونا اس کی سوس ایک ساتھ یو ایس اس مز ایکس لائبریری مز بک شاپس مز تم وچ سوس پزنا ہٹلرس پٹ چک زہت کتاب اس وچ تم لگ بھگ اس میں باسی زہت کھت زیادہ اس کمس پٹ دوستا اگر تو ہٹلرس متعلق لگی پارن پور و مز گشو تے کت متعلق ہٹلر سی متعلق پار تو سمجھ ما گوتا وئی چھ آج چھ کیا یعنی گڑ گئی بنیادی بنیادی چیز گسن ایک انسان اس ہر علم اس مز پتہ اس پتہ رٹی کا یو کر اس پت زیادہ پہم باس پت اس مش میلان پنا بو زیادہ مائل اوکن پتہ رٹی سوئی یم سی تہ بوتس پرزناونی ٹھیک چھا لیکن اگر ونان چھ بہ گوس نہ پرزناونی کنے چیز ذریعہ بہ تھو ہر کنہ متعلق تھوڑا تھوڑا پتہ سہ گو الگ مسئلہ لیکن آز چھ آسان سپیشلائزیشن ضرورت چھنا کیا ضرورت سپیشلائزیشن بلکہ کیا سپر سپر سپیشلائزیشن یعنی سپر سپیشلائزیشن کت چھ ونان امس چھ آسان گتوج پتہ لیکن یتھ بوتلہ ہندس ٹھنڈس یوت متعلق چھ ونان کہ بہ ہیکہ نہ یتھ بوتلہ متعلق کہین ونتھ بہ کت متعلق چھ سپیشلسٹ ٹھنڈس یوت امس چھ سمجھ یوان گو امس آسان گتوج پتہ لیکن واریہ کمس متعلق لیکن واریہ لیکن بروٹھ نا سن اصل تمہن اس نسان سپیشلائزیشن مثال شیخ الاسلام تیمیہ تمس کت مزیشن تم ہر کھانا چیز حاصل کر تم بروٹ گھو تھی ہور واپس خطیب بغدادی مثال یا باقی علماء گزرے چھا ٹھیک گو اس ون کیا علم الملل والنحل اور علم الملل والنحل سی مز کس یہ ایتھیزم کیا ٹھیک وہ گئی زہ حصہ مکلے زہ فصل مکلے وہ مسئلہ اس تریم تریم کیا اس وی کت متعلق وہ کر ایتھیزمس متعلق کت کت متعلق ایتھیزمس ایتھیزمس متعلق زان بروٹ ونو گوڑ کیا یہ وہ کتم فصل تریم فصل ہاں ایتھیزمس متعلق ایتھیزمس متعلق زاننس بروٹ اہس کیا کرن یعنی بی کی ات ست رلیٹڈ ٹرمز زاننے ہاں تھیزم مثال کے طور تمہ پتہ پڑھو اس کیا ایتھیزم اور تمہ پتہ پڑھو اس باقی باقی چیز گوڈنیت چھ کیا یہ کتم ہس چھ اس پران کتم فصل چھ اس پران تریم فصل ٹھیک چھ بوجھ تو یت مز گوڈنک چھ ات مز تھیزم کیا تھیزم تھیزم کت چھ اس ونان کریٹر چھ کانہہ ٹھیک ونان یعنی ات چھ ونان عربی اس مز المذہب الالوہی کیس ونان المذہب الالوہی فرماون ونا المذہب الالوہی یس چھنا آسان المذہب الالوہی قائم علی الایمان بالذات کاملۃ الصفات سی جو یاد ہے عربی بیڑا شیٹ نش ونا مذهب الالوهي يسنا ايشو قائم قد پٹ ايشو كامل صفات واجنس ذات اس پٹ کیا ایمان اس پٹ قائم مذهب الالوهي کیا گو تھیزم کیا گو کامل صفات واجنس ذات اس پٹ ایمان آسن سو کامل صفات واجن ذات کیا شے یمتنع عقلا الا توجد کی عقلی طور پر چھ ممتنع ایش امپروبیبل کہ سو آسن سو یعنی عقلی طور پر کیا ممتنع کہ تمیک نہ آسن چھ ممتنع تم ذات نہ آسن کیا چھ یعنی یہ ہیکن تصور کرتھ اک انسان کہ سو کیا ہیکن سو ذات آسن تمیک عدم چھ ممتنع لان عدمها يلزم منه محالات عقلیہ کیاز کہ تم ذات کی نہ آسن چھ تیل کیا لازم یوان عقلی طور پر یعنی تم چیز یہ محال چھ کیا کیا چیز چھ لازم تم تیل یعنی تم چیز چھ لازم یوان یہ محال چھ تم ہیکن نہ گسیت یعنی اگر اس منو کہ سو ذات چھ موجود
کہینۍ چھا ٹھیٖک مسلہٕ مِثال کے طور پر تیٚلہِ چھُ اَسہِ وَنُن کہِ یہِ کایِنات کِتھ پٲٹھۍ بَنہِ یہِ کِتھ کٔنۍ آو وجوٗدَس منٛز ٹھیٖک چھا اگر أسۍ وَنو کہِ اگر أسۍ مانو کہِ کانٛہہ ذات چھےٚ یۄس نہٕ گۄڈٕ پانہٕ تہِ ٲس پَتہٕ آیہِ سۄ وجوٗدَس منٛز پَتہٕ گژھِ اَسہِ سوال پٲدٕ کہِ کانٛہہ چیٖز کِتھ پٲٹھۍ آو وجوٗدَس منٛز ییٚلہِ نہٕ سُہ گۄڈٕ اَمہِ برونٛٹھ اوس تۄہہِ سَمجھ یِوان گوٚو سُہ ییٚلہِ أسۍ وَنان چھِنا تھیٖزم کَتھ چھِ أسۍ وَنان ایٖمان آسُن کَتھ پٮ۪ٹھ تَتھ کامِل صِفات والنِس ذاتَس پٮ۪ٹھ یُس عقلَن مُمتنع چھُ کہِ سۄ کیاہ آسہِ ہا نہٕ چھا ٹھیٖک اَصلَس منٛز چھُ تٔتھۍ چھِ وَنان کَم یِم اہلِ کلام چھِ یا فِلاسفی ہِنٛز بُکٕس چھِ نہ سۄ تَتھ منٛز چھِ تٔمِس وَنان واجِب الوجوٗد کیٛاہ چھِ وَنان واجِب ال چھِنا آسان تِم چھِ کَران قٕسٕم چیٖزَن وَنان چھِ اَکھ ہَسا گوٚو واجِب الوجوٗد بیٛاکھ گوٚو مُمکِن الوجوٗد واجِب الوجوٗد مطلب گوٚو یعنی یَتھ أسۍ وَنان چھِ نیٚسَسٔری بیٖنٛگ کیٛاہ چھِ وَنان نیٚسَسٔری ایٚگزِسٹَنٕس یعنی سۄ ایٚگزِسٹَنٕس یعنی ییٚمیُک نہٕ آسُن تصوُرسٕے منٛز یی یۄس سۄ ایٚگزِسٹ کَرٲنی کَران آسہِ تَتھ چھِنہٕ یعنی سۄ چھَنہٕ پَنٕنِس ایٚگزِسٹَنسَس خٲطرٕ بیٚیہِ کٲنٛسہِ ہِنٛز یعنی محتاج تٔتھۍ چھِ تِم وَنان کیٛاہ واجِب الوجوٗد بیٛاکھ گوٚو مُمکِن الوجوٗد مُمکِن الوجوٗد گوٚو سُہ ہیٚکہِ ہا تہِ ٲسِتھ تَمیُک عدم ہیٚکہِ تصوُرَس منٛز گٔژھِتھ أسۍ کیٛاہ چھِ أسۍ چھا واجِب الوجوٗد کِنہٕ مُمکِن الوجوٗد مُمکِن الوجوٗد أسۍ ہٮ۪کہو تہِ ٲسِتھ اور کِہیٖنۍ تہِ ہٮ۪کو نہٕ ٲسِتھ ییٚلہِ وۄنۍ أسۍ چھِ اَسہِ چھِ ایٚکٕسپٕلنیشَن ضوٚرَتھ کہِ أسۍ کَتہِ آیہِ تۄہہِ سَمجھ یِوان مَسلہٕ گوٚو تھیٖزم کیٛاہ چھُ تھیٖزم چھُ قایِم تٔمِس کامِل صِفات والنِس ذاتَس پٮ۪ٹھ ایٖمانَس پٮ۪ٹھ ییٚمۍ سُنٛد عقلَن وجوٗ یعنی ییٚمۍ سُنٛد عقلَن کیٛاہ محال چھُ کہِ یعنی اَسہِ یی تصوُرَس منٛز کہِ سُہ آسہِ نہٕ کِہیٖنۍ کیٛاہ ٹھیٖک مَسلہٕ گوٚو یہِ چھُ تھاوُن أتھۍ چھِ وَنان کیٛاہ اَسہِ وَنو أتھۍ چھِ یِم وَنان اہلِ فلسفہ یا یِم اہلِ کلام تٔمۍ چھِ وَنان کیٛاہ واجِب ال وجوٗد واجِب ال اور ییٚلہِ أسۍ کَرو نا کَتھ وٕچھِو مَسلہٕ کیٛاہ چھُ ییٚتٮ۪ن یُتھُے أسۍ وَنو نا کُس تھیٖزم ییٚلہِ أسۍ وَنو اَتٮ۪ن چھُ مُراد اَسہِ ییٚتٮ۪ن کَرو أسۍ خاص طور پر ترٛٮ۪ن مذاہِبَن مُتعلِق کَتھ اَکھ گوٚو کیٛاہ جُڈیزم دوٚیِم کیٛاہ گوٚو کرٛسچینِٹی اور ترٛیٚیِم کیٛاہ چھُ اِسلام یِمنٕے مُتعلِق اگرچہِ ہُم چھِنا پالِتھیٖسٹ یِم پالِتھیٖسٹٕس یِم آسان چھِ یِم اَکہِ کھۄتہٕ زیادٕ مانان چھِ چھا ٹھیٖک تِم تہِ چھِ ساروی کھۄتہٕ بٔڑِس کٔمِس مانان أکسٕے چھا ٹھیٖک تِہُنٛد کَرو نہٕ أسۍ کَتھ یعنی یُتھُے أسۍ وَنان چھِ یہِ تھیٖزم خاص طور پر چھُ یِمنٕے ترٛٮ۪ن خٲطرٕ یہِ اِستعمال اگر چھِ اَسہِ پَتہ چھِ کہِ کرٛسچینٹی منٛز کیٛاہ چھُ پوٚتُس تِم چھِ ہورٕ مانان اَکھ تہِ تہٕ پَتہٕ کیٛاہ مانان ترٛےٚ تہِ گوٚو اِسلیے تِہُنٛد چھُ پوٚتُس بَدَل مَسلہٕ لیکِن ییٚتٮ۪ن تُر اَسہِ فِکران تھیٖزم گوٚو مطلب یُس اَسہِ وَنہِ ژھوٚٹِس منٛز ییٚمۍ بِلیٖف اِن کیٛاہ گاڈ سَمجھ یِوان مَسلہٕ گوٚو یہِ گوٚو کیٛاہ تھیٖزم دوٚیِم چھُ پوٚتُس سُہ گوٚو ڈایزم ؤنۍتوس یا ڈیٖزم دۄنوَے پرٛونَنسیشَن چھِ کیٛاہ ٹھیٖک اَز چھُنہ پرٛونَنسیشنَس پٮ۪ٹھ تہِ رَٹان گۄڈٕ چھِنہٕ پرٛونَنسیشن ہا گوٚو غرض چھِ کہِ رُبوٗ تَتھ ڈیٖزم چھُنا یا ڈایزم ڈی ای آی ایس ایم ہا اَر رُبوٗبیہ چھِ اَتھ وَنان یہِ چھُنہٕ ہُہ کیٚنٛہہ ہُہ توحیٖد الرُبوٗبیہ سُہ چھُ الگ ہا ییٚتٮ۪ن چھِ أسۍ کَران کیٛاہ وَنان اَتھ چھِ وَنان الرُبوٗبیہ المذہب الرُبوٗبی چھِ اَتھ وَنان یہِ گوٚو ڈایزم یِم کیٛاہ وَنان چھِ ہُتھ کٔنۍ کیٛاہ اوس مُراد گاڈ وَنیو نا اَسہِ الوٗہیہ تَتھ چھُ اِلہَس سۭتۍ گاڈَس سۭتۍ تعلُق یُس یہِ رُبوٗبیہ چھِنا وَنان یا ڈایزم یِم چھِ وَنان خالِق ہسا چھُ یعنی بَناوَن وول چھُ کِرٛییٹَر چھُ پٲدٕ ہسا کوٚر تٔمۍ بَنوو اَکھ تیُتھ اَکھ یہِ نِظام یُس پانَے مطلب غریٖب ساز چھُ گٔر بَناوان یہِ چھُ پَتہٕ چَلان کیٛاہ تٔمِس چھُنہٕ پَتہٕ اَتھ سۭتۍ تعلُق چھُنہ یِتھَے پٲٹھۍ بَنوو کیٛاہ کِرٛییٹَرَن ہسا بَنوو یہِ چھُ وۄنۍ قوانیٖنَن تحت پانَے کٲم سُہ چھُنہٕ اَتھ منٛز وۄنۍ عمل دخل کَران سَمجھے یِوان گوٚو سُلے غرض چھُ یِم وٕنہِ کَم چھِ یِم ڈیٖسٹٕس چھِنا آسان یِم کِتھ کٔنۍ چھِ ہُمو نِش ڈِفرَنٛٹ تھیٖسٹو نِش یِم چھِ وَنان رۄبَس نَسا چھُنہٕ رۄبَن کوٚر نہٕ پوٚتُس کَنٹیکٹ وحی ذٔریعہِ اَسہِ سۭتۍ تٔمۍ بَنوو یہِ کاینات تہٕ بَس تٔمِس چھُنہٕ اَسہِ پَتہٕ یعنی وَحے یا باقٕے چیٖز نَسا چھِنہٕ آسان تۄہہِ سَمجھ یِوان گوٚو یِم چھِ ٹَکراو دِوان پوٚتُس اَدیانَن تھیٖسٹٕس کیٛاہ وَنان چھِ رۄبَن ہَسا کوٚر پَتہٕ وَحے یا باقٕے پَتہٕ چھِ أکِس اِنسانَس زِندگی اَتھ مُتعلِق گُزارٕنۍ یِم چھِنہٕ تہِ وَنان یِم چھِ وَنان ٹھیٖک چھُ یَتھ چھُ خالِق لیکِن یہِ چھُ پَتہٕ پَکان کیٛاہ پانے اَوا سَمجھ اور أڑۍ چھِ پوٚتُس یَتھ حَدَس تانۍ تِم چھِ وَنان چھِ وۄنۍ چھُنہٕ سُہ ہیٚکہِ نہٕ یَتھ منٛز کَنٹرول تہِ کٔرِتھ ٹھیٖک چھا گوٚو غرض چھُ یہِ کیٛاہ گوٚو یہِ گوٚو ڈیٖزم کیٛاہ گوٚو اور یِم چھِنا آسان ڈیٖسٹٕس یِم آسان چھِ وَنان یِم ہسا چھِ یہِ عقیٖدٕ تھاوان اَن غایت الحیاتِ تحقیٖق السعادتِ فی ہذہِ الدُنیا تِم چھِ وَنان کہِ زِندگی ہُنٛد مقصد ہسا چھُ ییٚتھی کَرُن کیٛاہ یعنی یہِ سعادت مٔندی حٲصِل کَتہِ ییٚتہِ دُنیاہَس منٛز وَ اَنَّ طریٖقہ معرفت الحق العقل والعلم حقٕچ معرفت ہسا یعنی حقیٖقت کیٛاہ چھِ تَمِچ معرفت تَرِ اَسہِ فِکرِ عقلہِ ذٔریعہِ اور ساینَس ذٔریعہِ لَل وَحے وَحے ذٔریعہِ نہٕ کیٛازِ ییٚلہِ تِم وَنٲنی چھِ گۄڈٕ کہِ وَحے چھَنہٕ کِہیٖنۍ رۄبَن نَسا کوٚر نہٕ پَتہٕ اَسہِ سۭتۍ کَنٹیکٹ کِہیٖنۍ گوٚو تِمَن چھِ أسۍ کیٛاہ دَپان ڈیٖسٹٕس کیٛاہ چھِ وَنان چھا ٹھیٖک مَسلہٕ
اور بیش تم معجزاتن تہ سیدی کتھا انکار کران تم ونان معجزات کیا گو یہ دیندارن ہند کیا یہ دھوکہ یم کران یم ہسا چھ معجزات نسا چھ آسان آسا مجھ تہ گوڈ کیا ون میں تھیسٹس ٹھیک چھ تمن ونس الوہی المذہب الوہی پتہ کیا ونس ڈیسٹس تم چھ ونان خالق چھ لیکن سو چھ پتہ تم تروی پتہ اتھے پٹی کائنات اچھا ٹھیک دیں مختصر مختصر ادا کر سکے چھ لو تریم گو پتہ کیا ایتھیسٹس ایتھیزم کیا ایتھیزم سو کیا گو اس ونن تم الالحاد و ایتھیزم ونن ایس الحاد کا چھ اسمنا اصلی الحاد چھ درامت لحد مز کیا لحد مطلب کیا گو المیل یعنی ما الگسن المیل جانبا یعنی کہاں ہو سیودی پکان یا ہٹو کیا ایکس طرف اس پچ چھ دپا عربی اس مز کیا الحاد ٹھیک چھا قران اس مز چھ ونا الحاد کت قرانی ڈیفینیشن الی چھ ونا الحاد چھ امیک مطلب چھ انکار ای حقیقت من حقائق الشرع شریعت کیو حقائق مز شریعت ذریم چیز اسی یعنی ثابت گسان چھ کہ کر تمو چیزو مز کن تہ چیزس انکار تمس ونو کیا استا چھ ونا الحاد کس ونا الحاد مثال کے طور پر اللہ تعالی سند وجود اس رب سند صفات یا یس رب سند شریعت چھ تت کر انکار ات کیا چھ ونا الحاد چھ ٹھیک لیکن یل اسم وچھو معاصر یعنی یتھ وچھو از عرف از کس یت معاصر دنیا ہس مز وچھو الحاد الحاد کت خطرہ استعمال کرن انکار رب الخالق خالقس ربس انکار چھا ٹھیک گو ونکی اس اصطلاح چھ نا ایتھیزم یا ایتھیسٹ یمس اس ونان چھ ایتھیزم چھ الحاد سی مز یوان چھا ٹھیک اصل چھ الحاد چھ اک براڈ ٹرم الحاد چھ ونان رب سی انکار کرنس بلکہ شریعت مز کن تہ چیزس انکار کرن تتھ چھ ونان قرآنی ڈیفنیشنس مز کیا الحاد لیکن یس پتہ معاصر استعمال چھ نا از چھ الحاد گسان استعمال کت خطر ایتھیزمس خطر یل کر ربس خالقس انکار سمجھ یما مسئلہ واش یہ کیاز بنی مت یعنی الالحاد و ایتھیزم التعريف والتفريق تتوس وجهي هو كي الهاد چ براڈ ٹرم امبريلا ٹرم اخ اتمس شو اخ چیز کیا ایون ایتھیزم لیکن از جس معاصر لینگویج اس وچان چ تتمس شو الهاد گسان کت کتو استعمال ایتھیزم اس کتو تو یوی مسئلہ سمجھ گو ایت نہ چ الهاد اخ براڈ اخ ٹرم اسلام اس مزا جس ہسٹری مز گسو سمجھ ایما مسئلہ اور ایتھیزم کت چ اس ونا ایتھیسٹ کم اس ونا یا الهاد کت ونا اس یس اس ونا از چ الهاد اتھ تھو یاد ونان الحاد اس دون قسمن ہند کی زا الگ الگ ڈیفنیشن الحاد کسن قسمن ہند دون اک گو الحاد القوی سٹرانگ ایتھیزم کیا سٹرانگ ایتھیزم سو کیا مطلب گو الایمان ان اللہ غیر موجود یہ ایمان کہ اللہ اتھ ون ایمان کیا یعنی یہ فیتھ آسن اکس انسانس کہ رب یہ کنوکشن آسن اکس انسانس کہ الہ چھ موجود غیر موجود ٹھیک چھا یعنی مطلب کیا چھ امیک اس ملحد آسان چھ اس سٹرانگ ایتھیسٹ آسان چھ یہ زانان کہ انہ لا وجود للہ انہ یعلم امس علم آسان بالکل کہ الہ نسا چھ نہ کہین نسا چھ ونان یم آز چھ نہ ائمۃ الالحاد فادرز آف کیا ایتھیزم یم آز چھ من تی ونان چھ کیا ہارس مینا یا باقی یم بڑ بڑ آز چھ نہ الہاد ائمہ تم چھ نہ یہ ونان کہین تمو مز یعنی پرزناؤن یوان تم آس یوتھ کھانا دعوی کورمت کیا آز بڑ بڑ ایتھیسٹ چھ نا ڈاکنز یا باقی واقعی وچان چھوک تمو مز چھ یہ دعوی کورمت تہ باسان وچھنا دیسی ایتھیسٹ چھ نا آسان دیسی مطلب گو کشیر یا انڈیا ہس مز وتھن یا کتہ پاکستانس مز وتھن یا کن جائے وتھن یم سب کوڈنیٹک دیسی تم چھ ونان ہے اس ایتھیسٹ اس چھ مانا رب نسا چھ نا الہ نسا چھ نا تمن ونان دیسی ایتھیسٹ یم ہم چھ نا اصلی ایتھیسٹ تم تہ چھ بہرا یوان نس تم چھ ونان مان چھ نہ یعنی یہ نسا ہیکو نا اس ونت اس کت ہیکو پور اس ہیکو نا تیوتا علم یہ چھ اس کہ اس کرو پور انکار گو یم آز بڑ بڑ بب چھ نا کمک الحادک تم تہ کیا تم تہ چھ امہ سیت معروف کی کہ تمو کیا ون یعنی تمو کور انکار کمس یعنی مطلقا کیا ون تمو کہ رب نسا چھ نا کہین چھا ٹھیک مسئلہ گو یہ تھون اتن یاد آئیں امن ونان کیا سٹرانگ سٹرانگ ایتھیسٹ کیا ونان دم گو پتہ کیا الالحاد الضعیف کیا الالحاد الضعیف یعنی ویک ایتھیزم سو کیا گو سو کیا مطلب گو عدم الایمان بوجود اللہ کیا ہو عدم الایمان وجود اللہ تعالی سندس وجودس پہ ایمان نہ آسن کہین اللہ تعالی سندس وجودس پہ ایمان آسن سٹرانگ ایتھیسٹ کیا ونو
أنا definition أسبر كده غورو فكر. ده كده الإيمان أن الله غير موجود. يي إيمان أصلاً كي رأى الله تعالى شين. يتن كيا بونس. أشمون عدم الإيمان بوجود الله. الله تعالى شين موجود أصلاً أسبر كني إيمان أصلاً. ونو شو فرق؟ كده نوس إيمان أصلاً كي الله تعالى شين. يتن كيا شو؟ الله تعالى شين موجود أسبر كني إيمان أصلاً. أشي فرق. أيضاً شو أمسون غرز أصلاً يشي weak atheist شو ناسان. أمسون غرز شو أصلاً يوسف سمي theist ديمان شو ندلائل. بچسون تیم اوسی تیم متوسط گسان میشن باسان تیم strong evidences اگر می strong evidences یندن باسمان تو اس سمجھ ما مسئلہ گو اکثر یم از نه ایتیست تیم کیش تیم چی ویک ایتیست ا اس سمجھ شو کی معنی تو ونی میش وی کمزور نه تیم چی ونا تیم چی یو اعتراف کران خود شو خطرناک اعتراف شین تیم کران سهل سهل تو اس سمجھ ما گو strong atheism اور weak atheism چا ٹھیک مسئلہ ويك اتيزم مطلب هو ان الملحد يرى ان حجه المؤمن لم تقنعه حتى يؤمن بالله وانا امش اسان يشي ويك اتيست شو اسان ايش معنى كي مؤمن يشو امس ايمان شرا بس بيت سو يم دلائل ديوان شو تم انا سكورس نب يعني تاكي وانا ساتسفاي تاكي بو مانها طيب سبج مان فالحجه المقامه لاثبات وجود الله ادنى من المطلب یعنی تیم شوانا منان چھ صح حجت یوان چھ قائم کرنا رب سنس وجود اس خاطر سش مقصد خود کیا ادنا سش اش وات نما دت مقصد است بو اشتی خدا سان سمجھے ما مسئلہ بو اش ایتن تھون سی یاد کیا مگر دور اس پیگری ایتی ایتیزم اگر اس کہ ہمیں اس منو سے ایتیزم اس چھ قسم سٹرونگ ایتیزم اور ویک ایتیزم سٹرونگ ایتیزم گو ایم چھ بالکل ایمان کہ اللہ تعالی چھین ویک گو کی کیش بنان یعنی می دلائل جی وان دین مشن تیم باسان کنوینسنگ کی ہند اور ایم بڑی بڑی از ایتھیزم کی سرغان شی وان ماننے تیم چن ہم سٹرونگ ایتھیزم کو دعوا کران لیکن یل تیم پبلک اس ما جیوان چھنا تیم چھ دت پٹ کران پن ارگومنٹ پیش سن تیم من یقین چھ کہ اللہ تعالی نہ سچن یل پتی ہز کتاب وشو تا چھ تیم لکھ نہ اس حکم نہ یل تیم کا علم ول شخص کرنا انٹرویو تیم چھ ونا تا نہ نہ اس کت ہکو کنوینسنگلی نہ سا ہکو نہ اس رب سنس وجود اس انکار کرت کہیں تے لیکن ہوت کیا اسٹم پبلک اس مس کیا اسٹم کرن پبلک نہ تلے گسا مائل لیم کہ تس رائدن ہونا ہز بالکل ایسا چھ تب سمجھ جاہل لیم آسان چھ پتس عام ہے تم کیا گسان چھ تم چھ ونا تم چھ آسان ہم چھ کوتی شی پان چھ نہ ایتھیسٹ تم چھ امش کوتی زیادہ بھروسہ آسان کہ رب چھ نہ تم نے اس بنا تم اس دی سی ایتھیسٹ ہے ٹھیک مسئلہ وشو مسئلہ کیا شو بیاکھ چیز تھیو تو یاد الہاد اس منری اسمنا الالہاد الجدید اتھ کمن انگریز پٹ نیو ایتھیزم ہا یم پرن ایتھیسٹ اس نہ تیمن اس فلسفی تی پتہ آسان تیم اسمنا ہنسا یم یوت ات اسمنا چ کہ فزیکل ورلڈ یوت نہ سچن کہ میٹا فزیکل پروفس تس چ آسان لیکن یم پت آزائے نہ ملحد جدید نیو ایتھیسٹ سیم ائی اچھ ونا بیاکھ نام ملٹنٹ ایتھیزم کیسا نا یعنی یم چھ زبردست تیز ترار ایتھیسٹ یم کیا ونان چھ یہ خصوصیات کیا چھ یم چھ ونان چھ یم چھ کران استعمال استدعاء العلم الطبيعي لنصرة القول باستغناء العقل عن الاله لفهم العالم اوا سمجھ یم چھ ونان چھ یم چھ کران فزیکل سائنسز استعمال یم چھ ونا عقل ہسا چھ کافی اللہ یعنی الہ ہس متعلق زان عقلی یود بینہ سچن ای ضرورت ہے ٹھیک مسئلہ اور بیشتم دیم داواشت ہوند الدعوه الى اقامه الحیات كلها على اساس العلم الطبيعي مش ونا نیچرل سائنس ان پر کریو سوری زندگی قائم اشن وحی ہن ضرورت اس کرو سائنٹیفک بیس ان پر پن زندگی قائم سمجھے وان اور بی بیاخ خصوصیت کیا شی ہز اللغه العدوانيه تجاه الاديان امشي دین ادیان جنا ادیان ریلیجنز امشي تمن خلاف کیا یعنی سو زبان کران استعمال یس عداوت اس پر مبنی شاہ سان تا چھونا میزو تھیزم کیسا نا یہ من چھونا میزو تھیزم سیم موڈرن یم ایتھیسٹ سیم کیسا میزو تھیزم سیم چھ ہیٹرڈ اپ ریلیجن چھا ٹھیک مسئلہ یہ من چھ بیاخی اور بے شیم کیا کران عبد الادیان مصدر القتل والفوز یہ چھونا دین ہسا چھ کیا یس ادیان چھنا ریلیجنز یہ من ہسا چھ قتل کو مصدر یس قتل و غارت گری چھ سچ گمس کم وجہ سے دین وجہ سے چھٹی یشمت بیاق داوا اور بے شیمنا عد التدین خطرن علی المجتمع یبشونا کی تدین ہسا چھ خطر کت پٹ سوسائٹی پٹ اگر دیندار بنن لوک تم چھ سوسائٹی کیا
ییلی تی وچھو نا یہ یعنی یہند یہند یم دعوی یم چھ بالکل باطل دعوی یم چھ کیاز کہ یم تہ دنیا ہس مز جنگ چھ نا گمت تم چھن یمو کرمت یعنی دین دارو چھن تم کرمت تم چھ کمو کرمت یم ایتھیسٹک آئیڈیالوجی تھوان اس اخبر تو زنی ون کیرن آرمسٹرانگ ہا شز زنی کن مرد ہا کرم از سترانگ چھے این ایشی زینا ایم چھو واریش چیز لیکھمید ایم چھو ات پر تا اک کتاب لیشمید بہرحال تم ایشو ناو شنی میں تومد لیکھید کہ سا سنید زیبتوی سا شیم ایت پر از چلو اگر میں سو ایت تا بونو دید ایم ایشو ناو گو بہرحال تم چھو لیشمید ایت پر تم چھو سبیل تاتمز گرمود کہ اینا سا چھن یہ قتل و غارت گری اینا سا چھن ریلیجس مونوپولی چون دین دارو یوت کورمت کیا بلکہ لیس کمپیر کرو تا اتکام شکی ہم ایتھیسٹک فکر تھاوان ولتے اس تیم ویشی سا تش سمجھے ماں مسئلہ کیا ہونا ایسے کیا ایسے فنان ایتھیزم بنیو ایسے ایسے فنان دیکنیشن کیا شاہی ایسے ون اتمز بنا ایسے کیا تھیزم کا چیز فنان المذہب الالوحی پت کیا ہونا اس تیم پت ڈائیزم یا ڈیزم المذہب الربوبی اور پت کیا ہونا اس تیم ایتھیزم الالہاد ٹھیک سا اور بیاخش چوری نیس ایسی قریب سو گو اگنوسٹسزم کیا گو اگنوسٹسزم اچھا عربی اسم زمانا اللہ ادریہ کیا اللہ ادریہ یعنی میشن پاتا اگنوسٹک اگنوسٹک مطلب کیا گو وین اگنوسٹک اس چھوانا چھ کیا وانا چھ کسی چھوانا میشن پاتا چھا کے نا بہاک نا وینیت بنا سا شسن اطلائک کی ہنتی بکیا وانا چھا کے نا امن تی چھا سانس قسم اگنوسٹک انتی کس قسم چھا سانس ہارڈ اگنوسٹکس اور سافٹ اگنوسٹکس سافٹ ڈائگنوسٹکس چھ آسان ونان چھ مے چھنہ پتہ بہ نسا ہیکہ نہ ونت ہارڈ ڈائگنوسٹکس چھ ونان نسا یہ ہیکہ نہ معلومی گژھت کہ رب چھا کنہ نہ چھ سمجھ ما مسئلہ ڈائگنوسٹکس کس قسم چھ ہارڈ ڈائگنوسٹک اور سافٹ ڈائگنوسٹک سافٹ چھ ونان مے چھنہ کنونسنگ پروفس نہ ہور کی نہ ہیکہ بہ ونت چھا نہ ہیکہ ونت کیا نہ چھا لیکن ہارڈ ول کیا چھ ونان یہ چھنہ ممکن کہ اس قدر کہ سو کیا ہیکہ ونت الہ چھا چھٹ ایک مسئلہ گوسرے یہ گو کت متعلق اگنوسٹسزم اگنوسٹسزم وچھو تے مختصر مختصر رانا چھ ایک سگس پیج پر لکھت ایم پتہ چھ بہ وقت چھ اخری اچھ ونا ائٹسزم گس ونا تش پتہ ائٹسزم کیا گو اچھ بہ وقت ناو سم تھنگزم کیا سم تھنگزم کیا گو یعنی مطلب یل تمن ونا چھنا کہ یعنی تشوا تمس الہس پہ ایمان تھوان یت پہ مذہب ول تھوان چھ تم کیا کر یوجیبون بھی انکار احمل ایمان ابھی تم چھ ونان نہ یعنی تمس پہ ایمان تھوان ویزا سئلو اما یؤمنون بھی یل تمن پرسن ایمان چھ تہ کت پہ چھو ایمان یقولون نؤمن بشیء شیء ما اش اکس چیزس پہ ایمان غیر مادی سو چھ مگر میٹیریل چیز لا نعرف التعبير عنه لیکن اشن تا گو من نس سکیش پیچ اگ جماعت یمن کیش ونا سمتھنگ ایسٹس سمتھنگ ایسٹس ٹھیک چا ائٹسٹس کیا ونا اسے یعنی ائی اتونا اس ائٹسزم یعنی اچھ سونا کیا یعنی شونا اش ایمان کا تان چیز لیکن اشن سو بنون تا گان سو چیز کیش ام قسم کنا فردش چنا تو یشو رب اس کن کریو حمد کی یعنی اشن ام قسم اسے اگر ونن کہ تو رب کو سے سنو قل هو الله احد الله الصمد لم يلد ولم يولد يعني ايش پتہ کہ رب کو یمن چھن پتہ یمن چھ کستان پٹ ایم چڑی وہ غرض چھ یم چھ قریب قریب باقی یعنی یہ لیکن افٹر گئی میں مشتی ہاں اخش تچ ونا اپیتھیزم کیا سنا اپیتھیزم تم چھ ونا چھ تم چھ ونا اس نہ پاس نو اور سانو چھا یا نشا اس پاس نو اور سانو تم چھ ونا گزریو پانس زندگی دنیا ہس مز بڑھیو ایش تہ کت اور سن چھا نشا سہ گون تور گون سن تم چھ اپیتھی یعنی اپیتھی کت چھ سنا یعنی جان چھن دون کہن جذبہ ان اوکن و یم تہ چھ اک قسمک انسان رب دین اسہ امونش نجات چھا ٹھیک مسئلہ آوا سمجھ دون تہ کیا آوا سمجھ تہ یوس تریم ہیو مبحث تہ مبحث تریم ہیو فصل اوسی اتھ مز سنا کی الالہاد و ایتھیزم التعریف والتفریق
ٹھیٖک یعنی یِمن کیاہ اِلحاد کیاہ گوٚو، ایتھیٖزم کیاہ گوٚو، اَمِچ ڈیفنیشن کیاہ چھِ اور یِمن کیاہ فرق چھےٚ. اَتھ منٛز کَرِ اَسہِ کٔژ ٹٔرم اِستعمال. گۄڈٕنیُک ووٚن اَسہِ تھیٖزم، پَتہٕ ووٚن اَسہِ کیاہ ڈیٖزم یا ڈیزم، پَتہٕ کیاہ ووٚن اَسہِ تَمہِ پَتہٕ ایتھیٖزم، پَتہٕ کیاہ ووٚن اَسہِ نہ سُہ ووٚن اَسہِ تٔتھۍ سۭتۍ ایتھیٖزم، پَتہٕ کیاہ ووٚن اَسہِ تَمہِ پَتہٕ ایگنوسٹِسِزم، اور پَتہٕ کیاہ ووٚن اَسہِ آیٹسِزم، پَتہٕ کیاہ ووٚن اَسہِ تَمہِ پَتہٕ ایپیتھیٖزم. ٹھیٖک مَسلہٕ. لیکِن وۄنۍ کیاہ چھُ اَسہِ بُنیٲدی پٮ۪ٹھ تھاوُن یاد؟ ایتھیٖزم کیاہ چھُ تھاوُن یاد؟ ایتھیٖزم ووٚن اَسہِ سٹرانٛگ ایتھیٖزم اور ویٖک ایتھیٖزم. سٹرانٛگَس منٛز ووٚن کہِ یِم چھِ دعوا کران نہ سا تِمن چھُ یہِ ایمان کہِ اللہ تعالیٰ چھُ نہٕ بِلکُل، اور ویٖک ایتھیٖسٹس کیاہ گوٚو، تِم چھِ وَنان وَنان چھِ یعنی تِم چھِ وَنان وَنان چھِ تِم چھِنہٕ کَنوِنٕس گژھان کِہینۍ. مٲنۍ تو تِم چھِ قریٖب قریٖب ہاوان پَنُن پان أسۍ چھِ ایگنوسٹِک، لیکِن چھِنہٕ تِم اَصلی. ییٚلہِ تِمے پَتہٕ ماسَن منٛز یِوان چھِ، لُکن منٛز یِوان چھِ، تِم چھِ تِتھ پٲٹھۍ کران پَنٕنۍ آرگوٗمینٹٕس پیش زَن تہِ تِم کیاہ بِلکُل کَنوِنٕس چھِ کہِ رۄبہٕ نسا چھُنہٕ. سَمجھ یِوان مَسلہٕ؟ گوٚو یہِ اوس اَسہِ اَتھ مُتعلِق. اَگر تۄہہِ پَرُن بہٕ ہاوَن تۄہہِ کِتاب اکھ، یہِ چھُ أمۍ مےٚ تۄہہِ ؤنِو نا یِم چیٖز، یِم چھِ ییٚمہِ ییٚمہِ کِتابہِ پٮ۪ٹھ، ییٚکیاہ یہِ کِتاب براہیٖنو وجوٗد اللہ، ٹھیٖک چھا، براہیٖنو وجوٗد اللہ فی النفس والعقل والعلم، ٹھیٖک چھا، أتھۍ پٮ۪ٹھ. یہِ چھُ اَمے پٮ۪ٹھ، ییٚمہِ یہِ ہیٚکِو تُہۍ پٔرِتھ، لیکِن اَتھ اَمِچ لینٛگویج چھِ بَڑٕ تیز. کٔژِم اوس وۄنۍ ترٛیِم، وۄنۍ چھُ ژوٗرِم. ژوٗرِم کیاہ چھُ؟ ژوٗرِم گوٚو اسباب، اسباب الالحاد کیاہ، اسباب کیاہ چھُ، اسباب کیاہ چھُ. یِم الحادٕکۍ اسباب چھِ نہ، تَتھ منٛز وٕچھو أسۍ گۄڈٕ گۄڈٕنیُک قٕسم الحاد کٮ۪ن اسبابن ہُنٛد، سُہ گوٚو یعنی أسۍ وَنو اسباب یا مُؤثرات تہِ ہٮ۪کو أسۍ ؤنِتھ. مُؤثرات، اثر یؤثر مُؤثر، مُؤثر کیاہ گوٚو، تاثیٖر ترٛاوَن وول، یِم أمِس الحادَس کُن پَتہٕ کھینٛچان. أسۍ وَنو مُؤثرات خارجیہ یعنی ایٚکٕسٹٔرنَل فیکٹٲرٕس، الحادٕکۍ کیاہ ایٚکٕسٹٔرنَل فیکٹٲرٕس، وٕچھتو تُہۍ گۄڈٕ تِمے ایٚکٕسٹٔرنَل فیکٹٲرٕس یِم چھِ نہ الحادٕکۍ، تِم چھِ یعنی پانٛژھ، کٔژ، پانٛژو علاوٕ تہِ چھِ، لیکِن ییٚتٮ۪ن کَرو أسۍ کٔژ ذِکِر. گۄڈنیُک فیکٹر چھُ اَتھ منٛز، سُہ گوٚو شبکاتُ تواصُل الاجتماعی، کیاہ گوٚو، سوشَل یعنی میٖڈیا یَتھ أسۍ وَنان چھِ، یعنی ویب سایٹٕس، سوشَل نیٹؤرک، چھا ٹھیٖک مَسلہٕ. یعنی سُہ یِم آسان چھِ سوشَل نیٹؤرکِنٛگ سایٹٕس آسان چھِ، سُہ چھُ گۄڈنیُک سبب. اکھ نَفر کیازِ چھُ گژھان الحادَس کُن، گۄڈنیُک مُؤثر کُس چھُ گژھان، یِہوے. یِتھُے یہِ سوشَل میٖڈیاہَس پٮ۪ٹھ کھسان چھُ، اَتہِ چھُ اَکہِ طرفہٕ أمِس خٲر تہِ چھُس نا، اَکہِ طرفہٕ چھُ أمِس خٲر تہِ حٲصِل گژھان، لیکِن دٔیمہِ طرفہٕ چھُ أمِس کیاہ گژھان، شُبہات اور اِشکالات چھِ أمِس پٲدٕ گژھان. یعنی أمِس چھِ تِم شُبہات یعنی یِم ہِسٹری منٛز گٔمٕتۍ چھِ کیٚنٛہہ چیٖز، سوشَل میٖڈیا ییٚلہِ یہِ اِستعمال کران چھُ، اِنٹرنیٹ ییٚلہِ یہِ اِستعمال کران چھُ، یہِ اِنٹرنیٹ چھُ أمِس خٲطرٕ بِرٛج بَنان، تِم شُبہات چھِ أمِس تام واتان، یِم نہٕ نَتہٕ ہُتھ پٲٹھۍ أمِس نِش واتہن. اَکھ عام لٔڑکہٕ یُس آسان چھُ ایٹتھَس، نایِنتھَس، ٹٮ۪نتھَس، ٹُویلتھَس، أمِس نِش چھِ یِم شُبہات واتان. گۄڈنیُک مُؤثر چھُ یِہوے خارجی مُؤثِراتو منٛز، سُہ کیاہ گوٚو، شبکاتُ تواصُل الاجتماعی، سوشَل نیٹؤرکِنٛگ سایٹٕس یا اِنٹرنیٹ وَنو أسۍ، چھا ٹھیٖک مَسلہٕ. گۄڈنیُک مُؤثر چھُ یِہوے. یِتھُے أسۍ پَرو نا یِم مُؤثِرات، اَمہِ سۭتۍ کیاہ گژھِ اَسہِ، أسۍ چھِ پَتہٕ یِم اِستعمال کَرو، أسۍ کَرو کیاہ، احسان اِستعمال، آو سَمٕجھ. وۄنۍ غرض چھُ یہِ. دوٚیِم چھُ اَتھ منٛز، سُہ گوٚو الافلام وَر رِوایات، فِلمہٕ، فِلمہٕ چھِو وٕچھان تُہۍ، استغفر اللہ، نہ فِلمہٕ اگر کانٛہہ وٕچھِ، ٹھیٖک چھا، اور رِوایات یعنی یِمے یِم قٕصہٕ کہانی، ڈراما، ناولٕز اور باقٕے باقٕے چیٖز تَتھ منٛز تہِ چھُ آسان. اور بیٚیہِ چھُنہٕ أمِس تَران فِکری بہٕ کَپٲرۍ بَنیوس ایتھیٖسٹ، چھُنا، اہن حظ. ییٚلہِ وۄنۍ اَسہِ آ مطلب اگر فِلمہِ ہُنٛد یہِ آسہِ نا أمِس ہیٖرو وَنان چھُ، مطلب سُہ زَن وَنہِ آی ڈو ناٹ بِلیٖو اِن لَک، ٹھیٖک چھا، یا مِثال کے طور پَر یہِ کیٛاہ وَنہِ أمِس، بَس لَک قٕسمَت پَتہٕ وَتہِ یہِ تقدیٖرَس پٮ۪ٹھ، یعنی تیٚلے چھُ یہِ کامیاب گژھان ییٚلہِ نہٕ یہِ کیٛاہ تقدیٖرَس پٮ۪ٹھ ایٖمان چھُ أمِس کِہیٖنۍ تہِ. اِسلیے بہٕ تہِ ہَسا بَنہٕ تیٚلہِ زَبردست نَفر، مےٚ چھُنہٕ تقدیٖرَس پٮ۪ٹھ ایٖمان تھاوُن کِہیٖنۍ. تۄہہِ سَمجھ یِوان مَسلہٕ. اور گوٚو غرض چھُ یعنی اَفلامو ذٔریعہٕ یا ناولٕز یِم آسان چھِ، وٕچھِو وَنہِ فِلمہٕ وٕچھنہِ چھا، یِم یعنی یِم فِلمہٕ چھےٚ نہ، چاہے بالی وُڈ ٲسۍتَن، ہالی وُڈ ٲسۍتَن یا کَم کَم وُڈ چھِ دُنیاہَس منٛز یِم تہِ ٲسۍتَن، تِم چھا جٲیِز وٕچھنہِ کِنہٕ نہ جٲیِز، نہ جٲیِز چھےٚ نہ سیوٚدُے گژھان. تَتھ منٛز چھِ میوٗزِک آسان اور بیہٲیی آسان، حرام کٲری آسان، بیٚیہِ باقٕے باقٕے باطِل چیٖز آسان، گوٚو یِم چھِ وٕچھنہِ نہ جٲیِز، چھِنا. وۄنۍ چھِ یہِ فِلمہٕ وٕچھان، أمۍ کیٛاہ کوٚر، غلط کِنہٕ صحیح، غلط کوٚرُن. اور بیٛاکھ نَفر چھُ اَمے فِلمہِ ہِنٛز سٹوری پَران کِتابہِ پٮ۪ٹھ، ٹھیٖک، أمۍ کیٛاہ کوٚر، أمۍ کوٚرا صحیح کِنہٕ غلط،
غلط كورونا ما كورونا غلط دايو مزج مش زيادة أسرع غسان نا بارانو غيلس دايو مزج أسرع كميز غسان بارانو غيلس كايز وشان وولش أصلا يتحرك بيهت أشخاص سوري يشالان مشين بيما إيميجن كارون سوري وشان شيء يتحرك هو هم لواي هم يسيم كوري مش يتحرك نا هو مش بيما وشون كي هو كأني يقو يتحرك بات كودي غوريس مش بات بيما غور إيميجنيشن وشنا أنا مكش زيادة يعني بارانو سوتش زيادة تأثير مش بيما بارون چھ زیادہ مؤثر امس نکدرا سان ہوت چھ پن نی یہ افیکٹس لیکن پرن سچ چھ زیادہ پم پت پن ذہن کرن استعمال کان چیز سمجھن خاطر سمجھ یوان وہ گرز چھ یعنی یم توے کان چیز یعنی یہ تو کیا اس کا سو پران اس کا قسم کتاب اسو پران تامی کو اثر تچ پوس اس پہ چلا ونا یوس ونا اخ یعنی سو تھنکر اخ ونا استی ونی میں تو کیا شو پران بو ونا تو کیا شو ہاٹی گل بن چھ جار جارج برنارڈ شاہ ونا تُہ ورنہ تُہ کیا پران چھ بہ ون تُہ کم چھ کتھا کیا سی پران آس آواز اگر یہ پران آس چیتن بھگت سن ناول یہ تر پانے فکر یہ کیا نہ تمہیں حساب چیتن بھگت زنو نا تم لگو تم سو مے ہوت امہ موجود ناؤ کی تمہیں سری زانا شرین پی تمہیں اثر میان ون سو تم سندس شرین ہندس انفارمیشن اضاف نہ تم کیا لکھمت حرام کری لچھ اسی اگر یہ چیتن بھگت پران تیل اگر یہ پران چھ مثال کے طور پر یعنی گوٹ دین رب تمہیں نش تہ نہ زیادہ اگر کھانا پاران چھ زبردست کنس اصل آتھر سن کتاب ہاں بڑ یت پہ سائنسس پہ آس کتاب یا باقی اس ونو کہ یہ اصل مطلب چلو نت آن شر پران یہ تک منچ کیا لکھ لکھت تمہن کتابن مز غرض یہ بنا پہ امی قسم نا پہ وچان سوسائٹی یتھے پہ اس میں تہ مز گھس سوال کر ون کہ تہ مز نی مطلب آیا کھا بس ونان کہ لوٹ مس اگر زیوٹ آس سہ ہے تک لڑکہ مستس لوٹ پتہ کن کہین تم آپ کر زیوٹ ٹھیک ہے مے ون سمجھ تھی کیا زیوٹ تھو ہاں سہ ونان کی سفید قمیض پہ داغ اس لیے بہ کیا لوٹ کر تھوان یا سانہ سوسائٹی من زیوٹ یت زیادہ رواج امی سمجھ وہ غرض یعنی یتھے پہ یہ کتان یہ وچان کمس آج نا یعنی آج دائی تز تم تھی کیا اگر تھی ہوں وچو سہ مطلب ویسٹس مز وچن تھی ابو تیمیہ حفظہ اللہ یا یہ تمہیں سہ ہو ایمن اخی ایمن تم پہ لوٹ آسان کلس یت پہ یہ ونان بہت بنا تھی لوٹ تھو بہ اخی ایمن کم محنتہ محنتہ کرہ یہ گومت یہ وہ غرض دم الافلام و روایات یعنی فلم وچنے اور ناولس پڑھنے ام سا بہت نا پہ بہ پہ کاسٹ جے اس بہ پہ فسٹ ایئرس من زاس شہ مز ٹھیک مے اس پہ روم میٹ سینئر اخ سہ پہ دن کتاب پڑھنے خطر ون پر یہ کتاب ٹھیک ہے پہ پہ مے کتاب زور ناول زاس تم یتھ مے پہ نا زور بہت ونان امہ سیا گھر سیود کہانی لکھت ژورم ناول پہ مے تو مے ہتن کیا گھن شکوک شبہات پہ یعنی یہ پن سٹوری دن مے گئی شکوک شبہات پہ بہت پہ کڑان کاریڈورس مز چیئر نبر اس وچان کیا آسمانس وچان یہ پانے بنوت یہ کم سو مے ناول پڑھنے سر مجھے لکھت تھی بنو سا ایتھیسٹ اور باقی باقی چیز گھو لیکن تک مز تم تم تھوڑا تھوڑا زیر زیر آپ سمجھ بہت پہ گھان ہسٹالجی لیب مز بہت وچان یہ پوڈوسائٹس ہاں کڈنی ہند سیلس یہ ہک پانے گھو تھی سمجھ یہ گھان انسان ون مہ کر بہت یہ خبر مے گیا یہ چیز کن کہیں گو یہ گھان یہ یتھی کان نصیحت آس کر تم تم چیز اس گھو تم نش کیا تم نصیحت نش فائد تلن لیکن اس گھو پان سو ایکسپیرینس کر پان ترو ایکسپیرمنٹیشن ولہ بہت وچ مے گیا کن کہیں تمہن اکثر ونان کا بہ بن شیخ البانی سی پہ زبردست محقق پہ پہ شیخ البانی صبن بایوگرافی یہ ونان گوڈ شیخ البانی صبح کیا ڈیوڈ کاپر فیلڈ سن ناولز پہ لکٹ یہ ونان اگر مے شیخ البانی صبح بنن تیل کیا کرن تیل مے تر کت پہ شروع ناول پہ شیخ البانی صبح لکچار تک ونو یہ صحیح چھا ٹھیک مسلہ یہ ونان شاید بن بہ امے سی شیخ البانی چھا ٹھیک مسلہ گو کچم کچم مؤثر اس یہ خارجی دم مؤثر یعنی گوڈنک ونو اس سوشل میڈیا یا یہ انٹرنیٹ دم ون اس یہ الافلام و روایات اور تریم سہ گو یس ونان التعلم یعنی الدراسة طریق الدراسة من طریق الدراسة سٹڈیز یتھ یہ کران چھ نا کالجس مز یتھ یہ آسان چھ اگر امس پروفیسر آسہ یا لیکچرر آسہ سہ آسہ ایتھیسٹ سہ کیا کرے امس سہ پہ نا تم سن نظر آس نا تھے پہ سی پہ امس کھانا چیز سہ ون سے وچھ سا سہ واتن امس کپ سہ واتن امس ایتھیزم سی کن یہ سہ پانہ آسہ تی بنائے سہ امس تیز بیس کر
بیس یہ کس استاد اسانا استاد اس شاگرد سہ امس وچا اکس ہر ہر لیول پہ تھانا ام سند علم دباؤ یہ کران اس پہ امس علم دباؤ امس پرسنلٹی آسان یا باقی ہاں اگر پہ قابل آ یہ طالب علم سمجھانے امس پنہ کھت کہ یہ میان کھت زیادہ زان وول یہ نہنگ تم گئی وہ غرض اپر تمس تعلیم ہند رنگ تمس گسان یہ مثال کے طور پر اگر بہ پہ نا تھیوری آف ایولیوشن تھیوری آف ایولیوشن اس کیا پڑھنا اس پڑھنا تمہیں اعتبار تھیوری آف ایولیوشن تم مانا کن کہین چھ مانا ایولیوشن تم مانا کن کہین کیز یعنی اس ہکو نا تمس ونت کہ مائکرو ایولیوشن ہسا ہیک گژھت یعنی میوٹیشنز یا باقی باقی ایڈاپٹیشن یا باقی تم ہیکن گژھت لیکن میکرو ایولیوشن چھ مانا سپیشیشن یعنی سپیشیز گھن پوتس اخس مز چینج یا باقی اور اس ہنگ تم گئی کہ اتھ چھ دلائل تہ کہ ایولیوشن کرو الگ پہ سٹڈی سہ ہوس مز تس مجھ تم ایزمشنز تمو تھمت یعنی سہ زورے صحیح ثابت کرنے خاطر چھا ٹھیک مسلہ گو غرض اگر وی ون امس حالانکہ وچو تھی تھیس اخ کانسپٹ دیتو تس ونان تھیسٹک ایولیوشن تم چھ ونان اس تم مانا تم ونان ایولیوشن ہسا گو لیکن ات گاڈ کران ڈرائیو یعنی اللہ تعالیٰ اتھ ڈرائیو کران لیکن یعنی ایولیوشن گھان امس نسا اللہ تعالیٰ نبر نیران پکچر مز کہین تہ غرض لیکن اس مانا کی دلائل نہیں امن تش سمجھ گو غرض ون کہ ٹیچر اس امس آکچرر اس امس آوفیسر اس امس آت کر امس کن سات کوکن ایتھیزمس کن یا باقی فکر کن باقی افکار کن ویس کران ایتھیزم کت لیکن باقی ہاں فیمنزم اور باقی باقی ازم لبرلزم توکن دنیاس کتس یا اسلامس نش کر متنفر سمجھ گو اکس انسان وچ کہ بہ کمس نش پران ہاں اگر یہ پھسو تیس ماحول مز امہ قسمک امس امس امہ خاطر بڑ ہمت کرن تاکہ یہ گھس نا امس پی تم اثر آو سمجھ مسلہ گو یہ گو تریم اس خارجی سبب اور ژورم سہ گو انتشار شہوات المحرمہ حرام شہواتن ہند پھہلاؤ شہوات حرام کری سوشل میڈیا ذریعہ اور باقی باقی حرام کری ہند تم ویب سائٹس آسان تمو ذریعہ پھہلنے ذریعہ تھی ایتھیزمس کن گھان کت پہ امس کت پہ گھس ایتھیزمس کن اخ انسان نہ اگر نا تم ایتھیزم وننس تہ کہین آ یعنی ٹھیک امس باسان مذہب کیا سٹرکٹ بہ سا وڑاو ہاش وچ کتا عش وڑان یہ سنا کیا نبر کٹ سوری مے نسا ضرورت گو امس کس بنو ایتھیزمس کن گھنس شہوات اور دم وجہ سہ گو ربن کیا فرمو کل بل ران علی قلوبہم ما کانوا یکسبون یہ دلس پہ کیا کھسان پوتس زنگ اور پہ اور ہدایت اچان سمجھ گو یہ خارجی بیاکھ سبب یم سی کیا گھان یہ ایتھیزمس گو کیا الشہوات المحرمہ ٹھیک چھا اور پنچم سہ گو التقدم المادی للعالم الغربی ویسٹرن سولیزیشن ویسٹرن دنیا ویسٹ اس سہ گو مادی طور پر بروٹ کھست گو نا تمو کور زیادہ ترقی یہ کیا سمجھان شاید کر ہمو امے موجود کیا ہمو ہسا سن مذہب لبادے نبر کڑت اور توے ترقی کن گھان حالانکہ تیس وجہ یہ وجہ کی گو ام سی تھی پوتس کہ یہ انفیریئر محسوس کران یہ ونان تیلے کر مسلمان شاید یا ریلیجن ہسا ترقی ہند وتہ مز کیا حائل اس لیے تیلے پکو اس بروٹ یل کیا مذہب تراو یل ربس پہ بلیف تراو اس سے کرو تیلے محنت تھی سمجھ گو یہ گسان پنچم وجہ یم سی کوکن گسان یم سی ایتھیزمس کن گسان چھا ٹھیک مسلہ ہاں کس گئی پانچ چیز خارجی مؤثرات المؤثرات الخارجیہ خارجی مؤثرات خارجی اس کیا اپوزٹ داخلی ہاں گئی ایکسٹرنل اور ہم کیا ہو خارجی کی خوارجی مجھے باقی یہ سہ گئی ایکسٹرنل فیکٹرس وی کیا انٹرنل یعنی عوامل داخلیہ یا مؤثرات داخلیہ ونو اچھا ٹھیک یم شیے کچھ مؤثرات داخلیہ کچھ شیے گوڈن گو ضعف الیقین ضعف الیقین کمزوری یقین کیا امس یقین کمزوری آسان سمجھے ون مسلمان یہ آسان لیکن ام سندس یقینس مز کیا کمزوری آسان اور یہ کیا یہ بڑ اہم مؤثراتو مز یہ بڑ اہم چیزوں مز امس پہ تاثیر تراوان ام سند یقین کیا آسن مثال کے طور پر اس زن نمو نماز نماز نمو اس اتھیسٹ ماشا
ان شاء الله شنو اسكي ان شاء الله مؤمن جناب وغرض شو نماز شنو مسله زن نمو نماز پنس وقت اسپت پارن اسپت شا علماء اختلاف کن اتفاق شنو اتفاق حنفي شافعي مالكي حنبلي اهل حديث ها سري پرن کش نماز پرن کت پر لیکن پرن کدش یعنی ماش پرن سري وقت اسپت تم کم یمن پرن کهین تم دکش کان کان وقت پرن اسے تم کش مسلمان لیکن فاسق مسلمان چنا یہ کیا وجہ ہے تم کیا تمن کیا وجوہات گسان یا چوسان کان لار تر نچسان کان دکان اس پٹ نچسان کان ڈیوٹی پٹ نچسان کان بدل کا کرکٹ گندان میچ گندان کشتا میچ وشان ام چسان او شو کن او شترو مت کی فلن تمن کیا جو ہو راز ہاں بو گرز یہ کیا یہ اد دیوان کیا ترجیح دیوان یہ کیا مطلب یہ کیا سن دیوان خود نماز ترجیح ات کیا یہ ضعف الایمان ات مش ها هر کن هر کان پنن پنن انداز ات مش کیا ملوث ات مش پیوم شما مسئله ایشو ضعف الیقین ای مسلمان چیز لیکن یقین اس مش کیا شه یقین شو سوال دم اور یتسی ہیوس نفرس اسے ہیوس نفرس ہیوس یقین اس مش کمزوری شه اس کے کان شبہ تراون ول شبہ ترایو اس گسو فورن دم سی کن ما تو سمجھ جوان وہ شو اخبر ایشو کیا مؤثر کیا ایری عوامل داخلیہ یا مؤثرات داخلیہ وہ نقش ضعف وش هو شيخ الاسلام ابن تيميه قاعد يفرما يبوزي ويقول شيخ الاسلام فرما وان ابن تيميه رحمه الله ونان فعامة الناس اذا اسلموا بعد كفر وانا اكثر لو كلي كفر بعد كانانج اسلام او ولدوا على الاسلام يا يم اسلام سي مزاوان زي مثلا ايش ايش كذا مسلمان يعني مسلمان قارن مزاي والتزموا شرائعه تيش بات شريعه رتان كان لازم انا شان شريعه تسبر عمل وكانوا من اهل الطاعه لله ورسوله اور تم شاسن اطاعت کرن ول رب است بي رسول الله صلى الله عليه وسلم فهم مسلمون كش ومعهم ايمان مجمل ایمان چ ایمان مجمل آسان تفصیلی ایمان چ آسان لیکن آسان چ ایمان مطلب اس تی مسلمان کرن مزای اش معنا ہن سر رب است شی ایمان مجمل ولكن دخول حقیقت الايمان الى قلوبهم انما يحصل شيئا فشيئا لیکن ایمان ش حقیقت شی ہن دلن مز کیا آسان وار وار آسان وار وار ایشو چنا یتھی پت علم کر حاصل اور باقی امش پت داخل ان آتاهم الله ذلك ال رب اتا والا فكثير من الناس لا يصلون الى اليقين لیکن کثیر نچ کثیر لوک چن یقین کس مرحلہ استن واتان تے ونچ ہوئی مجمل ایمان منا ولا شک کو لا شک اگر تمن شک کی ترم تمن گشا کجم کم یمش مجمل ایمان وید ٹھیک شام منا ولیسو کفار ولا منافقین منا یمشن کفار تے منافقین کی بل ليس عندهم من علم القلب ومعرفته ويقينه ما يدرا الريب وانا بلكي ان دل ايمان نشون اسان دلوكس علم اور دلش معرفت اور يقين يسي من الشكن دور كه ولا عندهم من قوه الحب لله ولرسوله ما يقدمونه على الاهل والمال يمم شي ناس رب سن اور رسول الله صلى الله عليه وسلم تو تا كبي محبت يسي مقدم كرهن پنس اهل وعيالس اور مالس پٹ هاول او تسمج وغرض شيء الشيخ الاسلام صلى الله عليه وسلم بعد تبون خون بيتي اتمز منان وغرض شيء يوان نوك شيخ الاسلام فرما يتي اس زمان شي اسلامي غرض مز اش ايمان اسان مجمل ايمان لكن سوشن كبي اسان سوشن قوه كيس درجه يقين كيس درجه اسان اسوت مود اگر اش شكوك شو بحث شيء يوان تراون اش فورن تو خون مائل شي گوت وہ گوت نوك اندروني يس اسپانس پرابلم جاسان يعني مان تو ايمون سيستم امش ايمونيتي اسان كيا ختم گمز امش مومولي انفكشن يوان ايش بيمار گسان بلاك نفر شو ايت انفكشن اسمز اسانه مشونه اس كيف وجه شو اس يعني مش اسان يو ايمان شو قوه بس مش ما اصلا و قد نو دايم سو المشاكل النفسيه والضغوط الاجتماعيه من النفس نفس مش اسان بانس كان مشكلات عم بانس كان بروبلمز اسان لايف مز ها نفسيه دي بروبلمز اسان ठीक شا يا ايت بيت مش اسان شي بريشر سوشيال بريشرز تم وجه شو يغسان ٹھیک چھا وچھو اللہ تعالیٰ فرماوان چھو قرآن اس منز سورہ حج اس منز ومن الناس من يعبد الله على حرف لوکو منز چھ کینہ لوک تم یم اللہ تعالیٰ اس اکس طرف اس کن روزت عبادت کران چھ ہاں تم چھن منز باگ وسان فإن اصابه خیر اطمئن به اگر تمس خیر واتان چھ مطمئن گسان ہے بڑا اصل ہسا چھ دین ہا وإن اصابته فتنة انقلب على وجه اگر تمس کا آزمائش یوان چھ پوت پھر تھی کیا چلن واپس خسر الدنيا والآخرة وانا يقول دنيا اسمز دي خسار اخرى اسمز دي خسار اسمز ذلك هو الخسران المبين يهو يشو بود خسار وشو انت ابن عباس كران شو التفسير اور يسي ابن عباس ابن تفسير شونا يسحي بخاري اسمز سور ساس ساتت دو ايت جي فرماوان ابن عباس
عن كيس تفسير. هناك كان الرجل يقدم المدينة، هناك كان شخص أوس يوس كوتيبان مدينة هجرة كريت، فإن ولدت امرأته غلاما، أجر إمس كان دارني أوس زمان كه نيتشو ونتجت خيله، أور إمس نن غورين أوس زمان كه بايتش ولا فيميل أنا غورين دمني نت غورين تبايتش زمان. قال يوس منا هذا صالح، يوس منا إيش أصل أصل دين ها دين الإسلام زكاة، وإن لم تلد امرأته أجر إمس نن كان دارني زبيها بايتش ولم تنتج تنتج خيله، أور إمس نن من غوري أمس أساساً تمن زبيها بايتش. قال هذا دين سو، يوس منا إيش بردين يكش إيش دين أصل يوه إيش برا برا إيش يوه إيش برا برا إيش إمس أساساً كيا بانس كيا نفسيتي مشكلات يكش كران إيش دين سي إنكار إم مكاز تلي مشكلات مكاز يتبرد مكاز يتبرد ها إيش كران دين سي بس ما جوا مسألة بقى إيش بياخد بجاه تبغى إيش أسم يعني إيش على طلبة شيء نقول تامينش يعني أعرف إيش كران شنا كاتي من سيد كمان كمان يم فكر شنا سان كمان إيتيز مش باقي أنا واريه إيتيز تشتيم تمان شو نال موت أخا سان صورة أعرف موري شو ثود بس فاندي بسولا إيش كارو غور كيا نال موت صدوب تامينش تويس تي مانا شو بيشوس نبغي إيتيز ت بس ما جوا كاش نال موت سيدي تراما إيتيز موت تي يتوش تمسون إيتيز مكيا سان جذباتن بيتاس تمان كا أشاس سان يوسك كشير مز أيزان أت فكر كون غموت تمان شنا سان دلائل تجس باتا تمان شنا سبب اگر تیمن سے کتھ نہ کرا تیمن چن اصول جواب تیم چھ گڈ پما سمجھا ونی اچھا ایتھیس تا چھ ایت پٹھ ونا اچھا ونا چھ گڈ ٹھیک چھ یی چھ تیم ونا پچ چھ ونا دیو می دل جواب یعنی گڈ سمجھو می سو یور کہ تو کیا ونا چھ پچ می تات کیا دین تیمس پس سمجھ ما مسئلہ گوی چھ اس کا ہے کہ اچھا تورم خان اس اس تم پچ زبردست نفر لیکن اکثر اوقات چھ گوی چھ دیم مؤثر سو کیا گو گین اس گو کیا یہ ہے نفسیتی مشاکل یا اجتماعی کے مسائل آسان چھا سوسائٹی سے تعلق تھا وان چھ تریم گو ضعف الجانب التعبدی ضعف الجانب التعبدی وخاصة اعمال اعمال القلوب یعنی تعبدی عبادت کو پہلو چھ مس کمزور آسان شخص مس خاص طور پر دل چس عبادت آسان چھ سو چھ مس کیا آسان کمزور آسان چھا ٹھیک یعنی چھن پنی دل کو خیال آسان تھوان سمجھے وا اشنا وانا وانا اشنا زن ایتیزم نش کت پٹ بچو انشاء اللہ سو کرو اس بون خود ذکر اشنا پتی مے شبہات اند مو اس جواب ایت پٹ ہسا چھ یم دلا ال چھ ایت پٹ چھ فلن چیز چھ فلن چیز چھ لیکن ذکر اشو نی کرا استغفار چھ نی کرا مش کرا اور دل اس مز اس حسد بغض کین اور باقی باطل چیز چھ تم چھ نی دل چھ نی صاف کرا ام چھ باسا ام ست کیا گس ایتیزم ام ست تی گسی فرق یل چھ دل ال اس دل پن صاف کرو مو بیماری نش امن کرن ہو ایتھیزم اثر امن کرن یم شبہات اثر وہ غرض چھ کی بیاق وجہ چھ اندرونی وجہ چھن عبادت اثر کرن چھن دل چھ عبادت کرن کی محبت اور خوف اور توکل اور باقی چیز آ سمجھ کو کجم چھ تریم سو گو تعبدی پہلو چھ امس مس کیا آسان کمزور سوریم سو گو ضعف ادوات البحث والتوثیق والمعرفہ امس چھ آسان کمزور کم بحث یعنی ریسرچ کرنے کی ادوات امس گس آسان یا ٹولز آو سمجھ کانہ چیز کانہ انفارمیشن چھ صحیح کن غلط امک ٹولز امس آسان کمزور معرفت کت پیٹ گس کن چیز حاصل امک ٹولز امس آسان کمزور ام چھ کانہ شبہ تراوان یہ ونان یہ چھ ٹھیک آو سمجھ تہ مسئلہ وہ غرض چھ امس منز چھ امی ادوار کمزوری آسان یہ چھ ہیکان ریسرچ کرت ریسرچ میتھڈالوجی چھ امس آسان پتہ ریسرچ ٹولز چھ امس نش آسان وہ چھ بیاکھ داخلی وجہ امس آسان اور پنجم سو ضعف العلم الشرعی شرعی علم اس منز کمزوری ام شنو شرعی علم یا آسان تو ام شنو ونان چھس تایسا وش مت میمز چھنا تیم آسان مطلب کہنا فرچ ونان باسا چھس ایکس مسلم کیا چھس او درس بوش آنا سوز ونان بوشس ایکس مسلم تم سون بتا میں کیا مطلب ہوگو ایکس مسلم کہا کش ون مسلمان ون بوشس ایکس کرسچن یا ایکس جیو ماش ونان کنا مسلمان یوت چھ ونان بوشی مرتد گئی تم سون بوشس مرتد اپوسٹیٹ شاید ایل کچھ ون ایکس مسلم تھا کانا والا بوز گوڑ مسلمان پا دیل بون حسون سے کیا ون حس ونس نا وزو اس مز گزرا کچھ آسان ونس صور کس ونس میں اس اسلام اس پر زبردست ریسرچ کرو تے میں صحیح ہوئی ریسرچ کرو تے سمجھ جوان گو گارو چھ پچھی ہوئی ونا میں سا گئی شبہات کو دو ریت پڑھت پڑھ سکو چھنا اس نے پرمت اسلام اس مدرک تے شبہات کا بری گئی تے سمجھ جوان مسئلہ گو بچن شرع علم آسان گو تم وجہ سے چھ گسانی کت مز یعنی ات مز ایتھیزم اس کن گس چھا ٹھیک مسئلہ گوش بیاخ وجہ تش پتہ شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ نشاو اخ شخص کیا شخص اخ یو صوفی کیا
أمسوسناو الإمام الزاهد أحمد بن إبراهيم الواسطي الدمشقي. يوسنا أمساد يوسنا أمسوسنا أحمد بن إبراهيم الواسطي يوس صوفي أمشفنان ابن الشيخ الحزامي. يشو جزر موت ساتت كحاسمس كاتمس شيخ الإسلام صلوص موت يجزر موت دا ياو شيخ الإسلام صلوص نش أيون بات ياو هداية تذكر أيون بات شيخ الإسلام صلوص بقص كتاب فان شيخ الإسلام صلوص سيرة كتاب بقص إنسان جو كسام بريشان وران شيء نه إنسان يصير أكيد خراب ويمس قص كتاب بزدين أكيد جور باقي شيخ الإسلام صلوص نونه مس سبارة كيا سيرة غالبا سيرة ابن هشام سيرة ابن إسحاق أم برسا تعالى ترى نقول مس كيا هداية أم وش نه practical رسول الله صلى الله عليه وسلم مبارك زندقي أورتي هون زندقي هون معاملة كيا وس تيم كنيس إبادة كران غير كنيس خيال أور بات رب سني بيت مسجد بيدس نيران وباقي شيء أور بات بنيه وكيا يعني ابن الإمام الزاهي الأحمد شنادي ويبنيه بدر ولا ما همس أهل السنة هكيا ولا ما وغرض شو مانو كي نه لس علم كراو حاصل تمام شيء ها أكيد أور بات سيرة أور تمام شيء دين اس متعلق تي شيء غسني كي غوتري بيتم وجه شو آسان مشون شرع علم آسان شرع علم اسمه شيء كمزوري آسان بدل إيمس شبهات يوان شو شون تهون مقابلة هكا كيرت أور شيم سو الفراغ الوقتي والذهني والروحي مانا وقت شو آسان إيمس كلي شو نبيك أكره تايمس مانا شو نسلا تاني ويجي ريتشارد داكنز سون فيديو بتاني ويجي بخود بيت تاني ويجي بيت أور إذا بيت فراغ الذهني ذهن إيمس شو آسان كيا كلي يا روح إيمس شو روح شو آسان كلي يا يعني مطلب إيمس شو كم مقصد آسان كتير إيشوانان كيا تم پرسن پتہ تمن جواب تہ اور صاحب بالکل کت پہ رس رسپونس حکومت ساتھ یہ وجہ خالی گسان یہ پریشان چھنا تھی بوزم سا سٹوری یل سہ نفر اس تم کر کما وما تم ون غالباً ماش انا تم تک ڈلس مز کن دود ہاں چھنا سٹوری بوزم تم تھوت اس ہر کن ویزان پہ کن ٹھیک تم سوچ بس اس خالی ون بہت اس بن کن تمس پہ ات کن نظر تم ون نے کن یہ پگہ بازرس مز مین ات پونس اور پونسن پہ کر بہت کیا تجارت وجارت پہ بڑھ میں جب وب اور باقی پہ کر خاندر کیا کر خاندر تھی بہ زون میں کیا شر اور تم کر پہ شور تم گھن بڑ بتس تم شور کر بہ تل لور تو بہت تم پہ کیا مار اور مار سمجھ وی خالی انسان یہ کیا خبر کت وا خیالات ہندس دنیا مجھے تر فکر وہ غرض اکس انسانس کیا تھو پن پان آور تھو کت ست مگر رچ رس سی وہ غرض شیم داخلی سبب کیا یعنی آسان کیا یعنی داخلی یم آسان سہ گیا شیم ہو ات مز الفراغ الوقت یعنی یہ خالی ام سن ذہن آسان خالی یا بیچن امس بے مقصد زندگی ام سز آسان توے یہ پتہ ات ست روزان چھا ٹھیک مسئلہ گم کس قسم کس یم گئی داخلی اس پانچ ہاں اور خارجی کچ اس شی وہ بی تک تم سے تریم قسم سو گو النقص فی طریقۃ الدعوۃ ٹھیک چھا دعوت کس طریقس مز کانہ نقص آسان دعوت حس داعی آسان تہندس طریقس مز کیا آسان نقص آسان یہ گسان کنسہ وجہ کوکن ایتھیزمس کن گھن کیا ٹھیک گوڈنک وجہ تک مز مثال کے طور پر اخ وجہ الفجوۃ بین کثیر من المتخصصین و بین عموم الشباب ورا اک گیپ آسان یم کثیر متخصصین چھ آسان یعنی یم ایکسپرٹ ایکسپرٹس آسان چھ کنی فیلڈس مز تمن چھ گیپ آسان نوجوانن نش کثیر چھ آسان تمن یعنی کانہہ کانہہ آس یس متخصص آس اور بیس نوجوانن سی بڑ ربط تھو تھا نوجوان آسان تمس پسند کران اور سہ تمن نش یورے گسان بہن خاطر اور تہذ کت بوزان اور تمن شبہاتن جواب دیوان شرارت رستی لیکن اکثر متخصصین یم آسان چھ تم کیا روزان تم چھ نوجوان نش کیا روزان یل گیپ گسہ یل اس روزو دور ٹھیک چھا یعنی دیندار نفر انشاء اللہ کوشش کر دیندار بننے چھا تھی یل تھی رزو تم نش دور تم نش تم کس روز پوتس تم بن دوس کس شیطان چھا ٹھیک مسئلہ وہ گوڈنک وجہ یہ گسان اور اس وچان اگر ات مز وچو نا رسول اللہ صلی اللہ علیہ وسلم زندگی مبارک تم کسان تم صحاب نشی آسان اتس ون ولس پیوان ون کیا تہ مز کس محمد صلی اللہ علیہ وسلم
صحابة بيوان بطان يل سفر سش نيران چنا كون سات سواري اس اكاي رسول الله صلى الله عليه وسلم تيش واري واري خسان بودس خسان رسول الله صلى الله عليه وسلم بات واسا بودس بدل صحابي خسان بس سمج ما مسل رسول الله صلى الله عليه وسلم اس كه صلى الله عليه وسلم يعني مسكرا هر تراوانا اور باقي كه نا بودي منو 5 منو اتر پوني بار ور مخلا نه ثوڑا 10 منو 10 منو گسيتم 5 کیا ول میں یعنی رسول اللہ صلی اللہ علیہ وسلم استم مطلب کچھ ساتھ استم کیا کران سد کات فرماوان یت پڑ کے مسکراہٹ تراوان کچھ ساتھ استم ارم مبارک کیا ایوان بوزن وسنا اینا سو زین ایک ساتھ تیمون ان کیا ایک ساتھ اک صحابی تیمون ان میدیو صبر میدیو بوتو شنو بوز مجھے تمس فرمو رسول اللہ صلی اللہ علیہ وسلم اس کر وچ اونٹ سنز بچس پٹ سوار تیمون ان نے اونٹ سنز بچس کیا کرو ما ہے کہ تمس پدو تمس رسول اللہ یعنی اوٹ نہیں بچس پر پدو تمس رسول اللہ صلی اللہ علیہ وسلم اوٹ اس خاص ہن تے یا رسول اللہ صلی اللہ علیہ وسلم تے ہن اوٹ اوٹ نہیں بچس پر ہن سی چھنا اسا اوٹ اوٹ نہیں ہوت کیا بچے اسا چھنا اسا گو گر سی یعنی ات پر تے اس رسول اللہ صلی اللہ علیہ وسلم زندگی مبارک گزارا اور آج شو زیادہ ضرورت کی یہ پہلو ہو اس کہ آج شنا مطلب نوجوانی اس آسان چھ خاص طور پر دنیاوی علوم ان سے سو چھ متنفر آسان اگے بار گومت مختلف وجوہات کہ مس وجوہات وین تو آج شمس کیا ہاون تھوڑا یعنی اس ات پر مطلب صحابہ ایسا صحابہ المدری على ادب المفرد اسمس ہدوند کا کرو سید کیا کرتے مو اخر کی سید جنگ کرتے مو ہدوند کا کرو سید ٹھیک ہے لیکن یہ پتہ یعنی محنت تو مو کوس واتا لڑنوں مو کوس واتا تم سید سیریس گسا لیکن ہندو کا کرو سید ہدوند کا کرو سید کیا کران تم لڑائی دے اخر کی سید کران کوئی چھنا ان ساتھ ہدوند کا کرو سید کیا کرون تا چھن مگر یہ بنا اور ویڈیو یہ سماتار نو کن تمن نو نیمن مولوی صاحب کیا حکومت کیونکہ ہے ان کا کرے اس کیا کرا جان کرا چھنا ٹھیک مزہ گئے گندوں تے اصل گیم یا باقی گو گرز شو گو ایشو مسئلہ رسول اللہ صلی اللہ علیہ وسلم زندگی مبارک اس میں اعتبار اونا سا ایک دو اخت نوجوان تے مون یا رسول اللہ صلی اللہ علیہ وسلم میری اجازت بد کری کرنو زنا لفظ جان تم کیا کر رسول اللہ صلی اللہ علیہ وسلم والی پت فرمو ہس اگے تس کو کرا پسند کی چاہیے مایوس سید کری کا تمون نہ فرمو باقی دشن پنن ما جن متعلق کرا پسند پتہ ایک ایک فرمس پوفی سید ماش سید بین سید اور باقی تمس کر کیا پتہ کر ہوس دعا اور تمس کر اللہ تعالی ہدایت دے چاہیے ابو محذورا اس رضی اللہ عنہ یہ رسول اللہ صلی اللہ علیہ وسلم نے اسو ایک روایت سمجھا مو مکہ سمجھا اس نے مؤذن دما اذان ہوس لگان سوس مگر تمس نے اسلام کو قبول کرمت لا کوڑا ہے سوس مطلب چنا کا بچنا سا عادت لگان تمس رسول اللہ صلی اللہ علیہ وسلم کو تمس آلو پتہ بنو اس مؤذن ہی بنو بوت رسول اللہ سمجھ ما مسئلہ اور تے برتے تے عرب قرما زید نبی اس مسکے پیشاب رسول اللہ صلی اللہ علیہ وسلم کیا فرمو بت تے صحابہ جس تے مسکرا کوشر بیڑا ز تو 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 تے من فرمو رسول اللہ صلی اللہ علیہ وسلم نا ایمس برو کیو پاتی تی روا مسند احمد اس مسجد احمد پت کیا فرمو اس فرمو سی مساجد چھ اچ ایم شان ایم چیز کتر شراب سے ذکر کتر اور باقی قران چ تلاوت کتر تن کیا ون بتے ون اللهم ارحمنی و محمد رب ما کر رحم اور بی محمد صلی اللہ علیہ وسلم ولا ترحم معنا احد ایس بغیر نبی یہ تو خوب متاثر ہونا وہ غرض چھو یہ پہلو چھو آز کیا کرو زیادہ فاہم لیکن یعنی سیریس نستی چھا آسان کنگی چھنا لیکن غرض چھو کی کچھ ساتھ چھو یہ وجہ تھی گسان کیا وجہ ہونا چھو یعنی سو گیپ چھو گسان متخصصین ہم آسان چھو اور طلاب ہم آسان چھو سٹوڈنٹس نوجوان تی من چھو گیپ پانا گسان اور سو ایک گیپ فل کرنے خدر کام چھو اگر یہ سنڈے کلاسز گسان چھو یا باقی اشتی علامہ نش ہچو اش حکو پتس کیا پانن دوستن نش وات نیبت اگر علماء ہن فرصت چھ وانگین اس فات نو تی دی الفاظ کمن نش کمن نش یم ڈائریکٹ ہا کانچ علماء ہن نش ویتھ لیکن برابر تے بیٹا پان رلا وس نہ کان چیز کہیں تے گڈن کو وجہ شی یعنی کہ یش دعوت ائی دی بر تریما یو تریم چیز اس مش گڈن کو نقطہ کی علماء ہن متخصصیس ایکسپرٹ متخصصین ایکسپرٹس ہم آسان چھ تے من تے شبابن چھ درمیان اس مش کیا آسان اور دیم سو قلۃ تنویع الاسالیب الدعویہ یم دعوت اسلوب آسان چھ تتھ منشن تنوی آسان کی مختلف اسالیب چھ استعمال کرنے کیازی ہر کنس خطر چھ دعوت کنوی طریق ماشو رسول اللہ صلی اللہ علیہ وسلم چھ مختلف طریقو مطلب کان شخص آو تم ون یا رسول اللہ صلی اللہ علیہ وسلم مے کری تو وصیت تمس فرمو لا تغضب فرموس تا بے فرمو مے کری وز وصیت فرموس یعنی مے ونی وز اسلام اس مس قول یت مدرک نبو کان شی سوال کر فرموس قل آمنت باللہ ثم استقیم چنا رسول اللہ صلی اللہ علیہ وسلم ہر کنس کیا کرن الگ الگ وصیت دوست تمس ضرورت چنا کانس نفر چھو سوال کرنے ذریعہ سمجھا
تمس ہُتھ پٲٹھۍ سمجھ گوٚو تٔمِس خٲطرٕ گوٚژھ سمجھ رژھ آسٕنۍ تٔمِس ونو ہے کٔرِو سا سوال. کانٛہہ نفر چھُ لیکھنہٕ ذٔریعہٕ سمجھان تٔمِس کیاہ کرو؟ سُہ لیکھناوُن تٔمِس لیکھو بوڈس پٮ۪ٹھ اور بناوو تتٮ۪ن ڈایگرام وایگرام تٔمِس یی تِتھٕے پٲٹھۍ سمجھ. کانٛہہ نفر چھُ خطبہٕ ذٔریعہٕ سمجھان سُہ بوزناوُن کیاہ؟ کانٛہہ چھُ درسہٕ ذٔریعہٕ سمجھان سُہ بوزناوناوُن کیاہ؟ یِم سٲری اَثار یِم چھِ استعمال. کانٛہہ چھُ چکرس گژھنہٕ ذٔریعہٕ سمجھان سُہ نِوُن تِژھ جایہِ ییٚتہِ نہٕ کانٛہہ حرام کٲری آسہِ کِہینۍ تٔمِس آبو ہوا ہاوو تٔمِس اور پتہٕ ونوس چھُنا ٹھیٖک. وۄنۍ غرض چھُ یعنی کُنہِ ساتہٕ چھُ اتھ منٛز آسان یِمن دعوتی اسلوٗبن منٛز چھِ کانٛہہ قِلت آسان تمہِ وجہ تہِ کیاہ گژھان چھُ تمہِ وجہ تہِ سۭتۍ چھُ یعنی ایتھیٖزمس کُن گژھان چھا ٹھیٖک مسلہٕ. اور یِتھے پٲٹھۍ ترٛیِم وجہ چھُ گژھان دعوتی اعتبار سُہ گوٚو زیٖکو مساحت الحوار المفتو یعنی اوٚپُن سُہ ڈایلاگ یُس آسان چھُنہ سُہ چھُ آسان تنٛگ یعنی تَمیُک سُہ مٲدان چھُ آسان تنٛگ. کُنہِ جایہِ چھُنہٕ آسان کانٛہہ اوٚپُن مجلِس ہاں یَتھ منٛز کیاہ آسان سٲری ہر کانٛہہ کَرِ سوال ہا سُہ گژھِ ڈِسکَشَن گژھِ پانہٕ ؤنۍ ہا تِتھ پٲٹھۍ چھُنہٕ گژھان. اَتہِ چھُنہ اَسہِ چھُنہٕ گۄڈٕ ڈِسپٕلِن تہِ کِہیٖنۍ تہٕ یہِ چھُنہ گژھان نَتہٕ ڈِسکَشَن اَکہِ اَکہِ وۄتھان سٲری کَران یا پَتہٕ گرُپٕس بَناوان اور تِم کیاہ کَران اَکھ آسہِ تِمو منٛز زانَن وول اور باقٕے کَران پوٚتُس ڈِسکَس یِم تہِ یِمَن شُبہات آسان چھُنہ بیک اینٛڈ فورتھ تِتھ پٲٹھۍ چھُ مسایل نیران. گوٚو غرض چھُ یہِ تہِ چھُ بیٛاکھ وجہ گژھان دعوتی اعتبار. بَس اَکھ نۄقطہٕ یِتھَے پٲٹھۍ چھُ ضعف الخطاب شرعی العقلی المبرحن اَوا سَمٕجھ أمِس چھُنہٕ تَگان شرعی یعنی سُہ یِمن چھُ باسان شاید نوجوانن کہِ یُس شریعت چھُ اَتھ منٛز چھُ عقل کیاہ تھاوُن قُلف کٔرِتھ عقل نہ سا چھِنہٕ استعمال کَرٕنۍ. گوٚو سُہ خِطاب شرعی چھُنہٕ أمِس آسان تَگان اَتھ منٛز چھِ کمزوٗری آسان یہِ چھُنہٕ عقلی طور پر یِمن کیاہ سُہ ہاوان کیٚنٛہہ کہِ وٕچھِو سا اِسلامس یعنی اِسلام چھُ پٔزی پٲٹھۍ یعنی اَتھ منٛز چھُنہٕ عقلہِ قُلف تھاوُن بٔلکہِ یہِ چھُ عقلہِ پٮ۪ٹھ مبنی. لیکِن اَسہِ چھُ آمُت وَننہٕ کہِ عقل تھٲیوُن تابع شریعتس لیکِن عقل چھِ استعمال کَرٕنۍ. گوٚو کُنہِ ساتہٕ چھِ اَتھ منٛز تہِ کٔمی آسان. گوٚو چھِ یِم کٔژ ٲسۍ یِم ٲسۍ ژور وجوٗہات کَمہِ اعتبار دعوت اعتبار چھا ٹھیٖک مسلہٕ. گوٚو کٔژ یِم وۄنۍ اَسہِ مُؤثِرات اِلحادَس خٲطرٕ ترٛٮ۪ن قٕسمَن ہِنٛدۍ. گۄڈنیُک وَنیو اَسہِ عوامِل خارجیہ. عوامِل خارجیہ کٔژ بَنے اَسہِ؟ پانٛژھ. کیٛاہ کیٛاہ ووٚن اَسہِ تَتھ منٛز؟ یعنی سوشَل میٖڈیا یا باقٕے اِنٹَرنیٹ عموٗمی پٲٹھۍ الافلام و رِوایات ہا ناولٕز اور فِلمہٕ اور بیٚیہِ کیٛاہ تعلُم ذٔریعہٕ دِراسَہَس منٛز اور بیٚیہِ شہوات حرام کٲری ہا پھٔہلٕنۍ بیٚیہِ ویسٹٲرٕن سِولایزیشَن ہِنٛز ترقی. أمِس چھُ باسان کہِ یہِ شاید اَمے ذٔریعہٕ یِمو ہسا یِم چھِنہٕ دیٖندار دیٖنَس پٮ۪ٹھ چھِنہٕ یِم پَکان یِم چھِ رۄبَس اِنکار کَران. اور پَتہٕ وَنیو اَسہِ مُؤثِرات داخلیہ تَتھ منٛز ووٚن اَسہِ یقیٖنٕچ کٔمی آسٕنۍ پَتہٕ نفسِیٲتی کیٚنٛہہ پرٛابلِم چھِ أمِس آسان پَتہٕ یعنی عبادتُک پہلوٗ چھُ کَمزور آسان ٹھیٖک چھا اور یا رِسٲرچٕکۍ تِم اَدوات چھِنہٕ یِم ٹوٗلٕز چھِنہٕ أمِس نِش آسان اور یِتھَے پٲٹھۍ ووٚن اَسہِ علمِ شرعیَس منٛز چھِ کَمزوٗری آسان اور وقت فراغ الوقتی أمِس چھُ خٲلی ٹایمہ آسان ذہن أمِس چھُنہٕ آسان کَرنہٕ خٲطرٕ کِہیٖنۍ یہِ چھُ أتھۍ. اور ترٛیِم وَنیو اَسہِ پوٚتُس دعوتی اعتبار. اَسہِ ووٚن کہِ گیپ چھِ آسان مُتخصِصیٖن اور نوجوانَن درمیان اور پَتہٕ ووٚن اَسہِ یِم اسلوٗب چھِ دعوتٕکۍ تَتھ منٛز چھِ قِلت آسان کُنہِ ساتہٕ اور پَتہٕ ووٚن اَسہِ أمِس چھُ آسان یعنی سُہ حوار حوار المفتو یَتھ أسۍ وَنان چھِ اوٚپُن ڈِسکَشَن تَتھ خٲطرٕ چھُنہٕ آسان سُہ کَم تَتھ منٛز چھِ آسان تنٛگی. اور بیٛاکھ ووٚن اَسہِ کہِ شرعی خِطابَس منٛز چھِ کَمزوٗری آسان یعنی اَسہِ چھُنہٕ تَگان خِطاب کَرُن کیٚنٛہہ کہِ یعنی یُس بِلکُل عقلہِ پٮ۪ٹھ مبنی آسہِ ہا اور شریعتَس تہِ آسہِ ہا تَمہِ سۭتۍ کانٛہہ ٹَکراو واتان. وۄنۍ غرض چھُ یِم چھِ وجوٗہات کوکُن یِم أمِس کھینٛچان چھِ کوکُن ایتھیٖزمَس کُن چھا ٹھیٖک. گوٚو یہِ کٔژِم اوس وۄنۍ اوٚوَر آل؟ ژوٗرِم. گۄڈنیُک وَنیو اَسہِ کہِ علم العقیٖدہ کیٛاہ گوٚو اَمِچ اہمیت کیٛاہ چھےٚ. دوٚیِم کیٛاہ وَنیو اَسہِ علم ال یعنی موضوٗعاتُ علم العقیٖدہ اور تَتھ منٛز ؤنِو اَسہِ پَتہٕ علم الملل والنحل. اور ترٛیِم ووٚن اَسہِ پَتہٕ کیٛاہ ال یعنی الالحاد و ایتھیٖزم التعریف و التفریق چھا ٹھیٖک. اور تَتھ منٛز ووٚن اَسہِ یِہوے ٹایپٕس اور باقٕے باقٕے چیٖز. اور ژوٗرِم ووٚن اَسہِ یعنی مُؤثِرات یا اسباب ہا کوٚک کَم چھِ أمِس نِوان ایتھیٖزمَس کُن. وۄنۍ کٔژ بَچے أمِس زٕ تَتھ منٛز کیٛاہ چھِ یِوان آثار ووٚن نا اَسہِ یعنی اَمِکۍ کانسِکوینسٕز کیاہ چھِ پوٚتُس اگر ایتھیٖزم کَرو کُنہِ سوسایٹی پٮ۪ٹھ لاگوٗ ہا اَمہِ سۭتۍ کیٛاہ گژھِ اور تَمہِ پَتہٕ چھُ پَتہٕ علاج. تَمہِ پَتہٕ کیٛاہ چھُ سُہ وٕچھو اِنشاء اللہ کٔرِو تھاکھ.